أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. يا أيها الذين آمنوا لا تتخذوا اليهود والنصارى أولياء بعضهم أولياء بعض ومن يتولهم منكم فإنه منهم إن الله لا يهدي القوم الظالمين. صدق الله العلي العظيم. خداوند متعال تھا انسانی روز عبادات قبول. یہ خداوند متعال پنن خاص بندن پنن خاص روزہ دارن خصوصاً یا جمعہ مز عطا کرن عنایت کرنک تم مز کرن اس بوڑ نصیب عطا، سانین گنہن کرن گزران. قبل ازی کہ بہ کر یم عرائض کی تہ برونٹ کن پیش، اخ فاتحہ اخ پڑھن حلال کشیر ہند اخ عالم اخ عالم خاندان یم ونکس ایرانس مز اس حجت الاسلام المسلمین او حدیث ممکن چھ بعضی آسنک زانا ممکن چھن زانان آسنک اس گندر پورس مز اس اخ علمی شخصیت اخ ناو حکمت اشتبا کرتے شاید شیخ علی نقی اور ستم ناو شیخ علی اصغر رحمت اللہ علیہ امی اصغر ہاں علی اصغر شیخ علی اصغر او حدیث امس ناو یم یم فوت گئی یم تک مجمع تقریب مذاہب اسمس کام کرا تو یہند والد صاحب تھی اسمت واریہ جان علمی شخصیت تھی تمن ہند سپدو اوتر انتقال ایران اسمس آز صبح گو بیس اکس جوان طالب علم سند انتقال یم فرزن چھ حجت الاسلام شیخ غلام رسول یم اصلی بسان چھ ترکول بل اپر سائیڈس اگر گنڈی ابراہیم اصلی مگر ونکس اس بسان ایتی دربلس مز شاید پتم لٹ آئی اور تمن اس جوان فرزن حجت الاسلام شیخ مہدی اس تمن ناو اگر اشتباہ گسم تم اس مبتلا کینسر چ بیماری مز تو واریہ علاج کرت واریہ سائی کرت یت تہ ایرانس مز تہ آز صبحن گئی تم فوت تو خدا مد متعالنی پنس جوار رحمتس کن یمن دون بزرگوارن ہند عیسال ثواب خاطر تو بیئی غزہ کین شہدان ہند خاطر سورہ فاتحہ. بسم اللہ بسم الله الرحمن الرحيم قل هو الله احد بسم الله الرحمن الرحيم قل بسم الله الرحمن الرحيم قل هو الله اللهم اغفرهم واحشرهم على أئمة الطاهرين وارحمهم وإيانا إذا توفيتنا يا إله العالمين برحمتك يا أرحم الراحمين بر محمد وآل محمد صلوات. اللهم صل على
درزی من بیاکھ ات عرض تہ پنس موضوعس پٹ واتو چونکہ یت مز اوس اس عادت اس یت مز یس زکات فطرہ تو اس حوال کران چھو بطور امانت تہ یش تہند مال یس اس من مستحقن تان وات نامان چھ تہ یش اغای مرحوم خدا کرن تمن درجات علی تمو چھ تھومز اخ کی سنت کی نسا اخری جمعہ گژھ مومنینن یون ون تُہ کیاہ دیُتوُ اَسہِ تہٕ اَسہِ کوٗتاہ کوٚر اَمہِ منٛزٕ خرٕچ تفصیٖل اگر کٲنٛسہِ آسہِ ییٚتنَس اوس لٲگِتھ کَرِ تانۍ سُہ وٕچھ تَمِچ تفصیٖل حالا اِجمالَن کَرٕ بہٕ ییٚتنَس جلدی جلدی یہِ عرض کہِ یُس وٕنکٮ۪س اَسہِ نِش زکاتِ فطرہ پَرُس ؤریَس جمع چھُ گوٚمُت سُہ چھُ 24,282,013 رۄپیہِ گوٚمُت یَتھ منٛز أسۍ پرٛٮ۪تھ رٮ۪تہٕ تقریٖباً یِم اَسہِ تُہٕنٛدِ ذٔریعہٕ معٲرفی گژھان چھِ تہٕ أسۍ چھِ تِمَن رٮ۪تہٕ پَتہٕ رٮ۪تہٕ مہانہٕ تھاوان چھِ سادات ٲسِن چھِ غیرِ سادات ٲسِن تَتھ منٛز چھِ اَسہِ سادات 153 گَرٕ غٲر سادات چھِ 153 گَرٕ سادات چھِ 12 گَرٕ یِمَن أسۍ پرٛٮ۪تھ رٮ۪تہٕ 1,00,07,000 رۄپیہِ دِوان چھِ حالا اَتھ منٛز چھُ غیر ساداتَن 1,60,000 تہٕ سادات چھُ کَمٕے پَہمَن تہٕ تِمَن چھُ کَمٕے 10,000 یَتھ منٛز اَسہِ مُقرر تھوٚومُت چھُ ساداتَن خٲطرٕ چوٗنٛکہِ ساداتَن چھُ کَمٕے آسان یہِ چھُ اَکھ بوٚڑ اَکھ مُشکِل آسان یِمَن چھُ 500 پٮ۪ٹھ 1,500 رۄپیہِ تانۍ مُقرر آمُت کَرنہٕ مُختلِف یِمَن آسہِ البتہ غٲر ساداتَن چھُ 700 پٮ۪ٹھٕ 7,000 رۄپیہِ تانۍ مَنتھلی گژھان تہٕ بہٕ کَرٕ بیٚیہِ یہِ تکرار یہِ چھُ تُہۍ یِم معتمدیٖن چھِ یِم چھِ اَسہِ لیکھان أسۍ چھِ تَمہِ حِسابہٕ یہِ برونٛٹھ کُن واتناوان سون چھُنہٕ اَتھ منٛز کٕہٕنۍ تہِ دخل صرف یُتُے یوت أسۍ چھِ تُلان پونٛسہٕ تہٕ تِمن دِوان أسۍ چھِ ثوابَن روزان شریٖک گۄنہَن چھِنہٕ أسۍ أکِس تہِ شریٖک کیٛازِ یہِ چھُ تُہۍ لیکھان اگر ثواب چھُو تُہۍ تہِ چھُو أسۍ تہِ چھِ اگر گۄناہ چھُ تِم چھُو تۄہہِ پانَس اگر نہٕ یِم مُستحق آسان چھِ تہٕ اَتھ منٛز یُس اَسہِ ساداتَن ہُنٛد رقم اَسہِ ووتمُت چھُ اَسہِ نِش سُہ چھُ 1,68,410 رۄپیہِ یَتھ منٛز خرٕچ چھُ گوٚمُت 1,32,000 مَہان اَمہِ علاوٕ چھُ یہِ خرٕچ گژھان کُنہِ ساتہٕ چھِ کٲنٛسہِ دِوان کانٛہہ بٮ۪مار چھُ آسان یِم چھِ تِم چھِ گٔمٕتۍ 20,410 تہٕ موٗجوٗدٕ رقم چھُ 14,000 یِہُنٛد اَسہِ نِش غٲر ساداتَس منٛز چھُ کُل رقم یُس خرٕچ گوٚمُت چھُ سُہ چھُ گوٚمُت 43,83,030 خرچہِ چھُ گوٚمُت غٲر سادات 19,20,000 اَمہِ علاوٕ یِم دِوان چھِ اَکے لَٹہِ چھِ کٲنٛسہِ دِوان یِم چھِ دَپان ہَسا یِمَن دِیِو اَکے لَٹہِ یا بٮ۪مار چھُ کانٛہہ آسان یا تیُتھ کینٛہہ چھُ آسان تہٕ تَمہِ منٛز چھُ اَسہِ دیُتمُت تقریٖباً یِتھُے ہیوٗ 12,01,803 بیٚیہِ 6,50,000 تہٕ یہِ چھُ موٗجوٗدٕ رقم یُس اَسہِ غٲر ساداتَن ہُنٛد چھُ سُہ چھُ 1,02,000 حالا مےٚ کوٚر پٔتمہِ لَٹہِ تہِ عرض کہِ اَتھ منٛز چھُ گۄڈنِچ پرٛٮ۪فرَنٕس تِمَن یِمَن نہٕ کھٮ۪ن چٮ۪ن چھُ یِمَن کھٮ۪ن چٮ۪ن ضوٚرَتھ چھُ تَمہِ پَتہٕ چھِ دوٚیِم پرٛٮ۪فرَنٕس سُہ چھُ مےٚ پٔتمہِ لَٹہِ تہِ کوٚرمُت عرض کہِ مےٚ کوٚر نُمایِنٛدے ؤلی فقی یِم ییٚتنَس ہِندُستانَس منٛز چھِ تِمَن کوٚرُم اِستِفتا دوٚپمَکھ مےٚ نِش چھُ پَتہٕ رقم ہُران ییٚلہِ بہٕ یِمَن دِوان چھُس اَسہِ چھِ کٔرمٕتۍ مثلاً یِمَے مٲنۍتو تُہۍ یِم گَرٕ پَتہٕ چھُ رقم ہُران آیا بہٕ ہٮ۪کا مثلاً کٲنٛسہِ بٮ۪مارَس کٲنٛسہِ مُستحقَس کٲنٛسہِ خاندَر وٲلِس بہٕ ہٮ۪کا یہِ دِتھ کِنہٕ نہٕ تَتھ فرمو تِمو یِم تۄہہِ فِطر دِوان چھُو تِہُنٛد گژھِ آسُن اِجازت پَرُس تہِ اگر تۄہہِ یاد آسہِ مےٚ کوٚر پَرُس تہِ عرض کہِ یعنی تُہۍ اگر مےٚ کوٚر تِمَن عرض مےٚ یُس یِم دِوان چھِ یِم چھِ تھاوان سٲرسٕے مےٚ اِجازت تَتھ چھُنہٕ پرٛابلِم کِہیٖنۍ یِم چھِ کھالان یِم پَنُن ذِمہٕ دٲری مے پٮ۪ٹھ مگر چوٗنٛکہِ یَتھ چھُ گۄڈنٮ۪تھ یِم کھٮ۪ن چٮ۪نٕکۍ مَسٲیِل تہٕ تِمو دیُت پَتہٕ اِجازت اگر تُہۍ مگر گۄڈٕ وٕچھِو کَمَن چھُ ضوٚرَتھ یعنی اگر بٮ۪مار یورٕ اوس مقروٗز کانٛہہ تُہۍ لَگٲیِو پانَے دِیِو تَشخیٖص قرض دارَس چھا گۄڈٕ دیُن کِنہٕ بٮ۪مارَس تہٕ یہِ چھُ اَکھ نوٚو اَکھ مٲنۍتو تُہۍ زحمتھا یۄس اَسہِ پٮ۪وان چھِ کَرٕنۍ تہٕ واریاہ چھِ ناراض گژھان تِم چھِنہٕ تۄہہِ ناراض گژھان تِم چھِ اَسہِ ناراض گژھان سٲنِس اَتھ سِسٹَمَس ناراض گژھان اَتہِ نہ حظ چھِنہٕ اَسہِ دِوان کِہیٖنۍ چوٗنٛکہِ واریاہ چھِ تِم تہِ یِم درخاست یَتھ چھِ یِوان تِم چھِنہٕ مُستحق آسان کِہیٖنۍ سُہ مثلاً بٮ۪مار آے اَسہِ کوٚر مَدد 4 رٮ۪تۍ 5 رٮ۪تۍ توٚر فِکرِ کہِ نہ حظ یِمَن ٲسۍ یِمَن چھُ پَنُن مثلاً
روزگار تہِ چلان یِمن چھُ سورُے کینٛہہ پکان تۄہہِ کیازِ دِتو یِمن دوٚپُس ہے دَہو نفرو لیوٚکھ ہورٕ وۄنۍ کیاہ کرو أسۍ اَسہِ دیُت تَمے حِساب لِذا تُہۍ تہِ کٔرِو اَتھ منٛز دِقت اِنشاء اللہ أسۍ تہِ چھِ اَتھ منٛز یہِ دِقت کران ییٚتہِ نَس چھُ یہِ لٲگِتھ تہِ اگر کٲنٛسہِ وٕچھُن آسہِ سُہ ہیٚکہِ اَتھ نظر دِتھ اگر تَمہِ پَتہٕ کانٛہہ سوال آسٮ۪س سُہ ہیٚکہِ مےٚ سُہ الگ کٔرِتھ تہٕ یِتھَے کٔنۍ چھُ یِہُس تہِ یِمن ؤرۍیَن یِتھ کٔنۍ یہِ جمع اوس گژھان زکاتِ فِطرِ یِتھَے کٔنۍ چھُ یِتھ کٔنۍ اوترٕ تہِ ییٚتہِ اعلان کوٚرمُت چھُ کہِ یُس یہِ کٲشُر توٚمُل چھُ چوٗنٛکہِ یِہُس کھیوٚوُکھ ساروِیو تقریٖباً کٲشُر توٚملٕے اکثرو کھیوٚو سُے تَتھ چھُ 250 رۄپیہِ تہٕ یُس پنجٲبۍ توٚمُل چھُ تَتھ چھُ 1,50 رۄپیہِ آز وٲلۍزیوس نہٕ ریٹ خۄداے سٕنٛدۍ پاسہٕ کینٛہہ آز تھٲیزیوس ریٹ 10 رۄپیہِ ہُریمان یہِ چھُ تُہٕنٛدِ ذٔریعہٕ مُستحقن گژھان یہِ چھُ تُہُنٛد یعنی سُہ اِجتِمٲیی پہلوٗ روزٕدٲری ہُنٛد یُس چھُ کہِ تُہۍ چھُو نہٕ تیٖتِس کالَس نٮ۪مازِ عیٖد ادا کران یہِ خوشی مناوان ییٖتِس کالَس نہٕ تُہۍ یِمن مُستحقن ہُنٛد پرواہ کران چھُو خۄدا تھٲینو بے حقہِ امیٖر المؤمنین علیہ الصلوۃ والسلام یہِ سعی و تلاش قبوٗل خۄدا کٔرنو یِم روزٕ قبوٗل بر محمد و آل محمد بُلند صلوا ٲخری جُمعہ چھُ یِتھ کٔنۍ رٮ۪وایتَن منٛز تہِ چھُ بوزان تہِ ٲسِو خۄدا کٔرِن با محمد عالِ محمد مشہوٗر آب صٲبَس تِمن نِش ٲسِو بوزان کہِ یَتھ جُمعہَس کۭژاہ فضیٖلت چھِ یَتھ پَنُن اکھ یُس اَتھ خۄدا وَدِ مُتعالن اکھ عظمت دِژمٕژ چھِ تہٕ خصوٗصاً اَسہِ یَن گۄناہگارَن خٲطرٕ اَسہِ چھُ یہِ اکھ موقعہٕ دیُتمُت شَبہِ قدرٕ پَتہٕ خۄدا وَدِ مُتعالن کہِ یَتھ دۄہَس گژھِ کَرٕنۍ عبادت توجہ گژھِ کَرنہٕ خۄدایَس کُن پنٛنِس پانَس چوٗنٛکہِ ماہِ رمضان یہِ بہتریٖن یہِ مُبارک رٮ۪تھ یہِ چھُ یِوان نیران دۄہ 4 یا 5 چھِ آیا اَسہِ کوٚرا تہِ حٲصِل یہِ أسۍ حٲصِل کَرنہِ ماہِ مُبارک رمضانَس منٛز آیے اگر نہٕ کوٚرمُت چھُ وٕنہِ چھُ فُرصت اگر خۄدایَس آہُزٲری کَرو نیاے لاگوس دروازَس پٮ۪ٹھ بیٚہمو خۄدا ترٛایہِ نہٕ نا اُمید اَسہِ واپَس اِذا یہِ چھُ عبادتُک دۄہ یہِ چھُ ذِکرِ اذکارُک دۄہ یہِ چھُ تِلاوَتُک دۄہ یہِ چھُ زِیارتُک دۄہ یَتھ یۄس پَنٕنۍ عظمت چھِ سۄ چھِ اَتھ پیشہٕ پَروَردِگار واریاہ تہٕ اَسہِ چھُ موقعہٕ یِتھ کٔنۍ عرض کوٚرُم کہِ توجہ کَرو خۄدایَس کُن اگر نہٕ خۄدایا وٕنیُک تانۍ بخشُت کیٛازِ شَبہِ قدرٕ تہِ گٔے بقولِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کہِ بَڑٕ بدبختریٖن نفر چھُ سُہ یُس شَبہِ قدٕر احیا کَرِ پَتہٕ شَبہِ قدٕر مۄکلہِ تٔمِس آسٮ۪کھ نہٕ بخشومُت کِہیٖنۍ أسۍ کَرو عرض خۄدایا یِتھ کٔنۍ تُہ پنٛنہِ ناقٕص فہمہٕ پنٛنہِ ناقٕص علمہٕ پنٛنہِ ناقٕص معرفت سۭتۍ اَسہِ کٔر عبادت احیا کوٚر پرٛٮ۪تھ جایہِ ییٚتِنَس ییٚتِنَس خۄدایَن توفیٖق دیُت تَتِنَس بیٖٹھ خصوٗصاً یِم جوان یِم چشمو ابرِ بہارٕ پٲٹھۍ أچھ ٲسۍ ہاران یِم اکھ خلوتھا اکھ ٲسۍ پنٛنِس خۄدایَس سۭتۍ کٔرِتھ کہِ خۄدایا یہِ جوٲنی تہِ ہیٚژٕن وۄنۍ ڈَلٕنۍ وۄنۍ روزِ نہٕ تیٖژ ہٮ۪کَتھ کینٛہہ چٲنِس بارگاہہِ منٛز چھِ آمٕتۍ آز چھِ شَبہِ قدٕر امیٖر المومنیٖن سٕنٛدۍ یتیٖم چھِ عرض کَروس پَروَردِگارا یِتھ کٔنۍ وۄنۍ توفیٖق دِتُکھ تِتھ کٔنۍ کوٚر سعی کٔر تلاش کٔر کوٗشِش کٔر کہِ أسۍ گٔژھۍ مرحوٗمو منٛز گژھٕنۍ محروٗمو منٛز گٔژھۍ نہٕ گژھٕنۍ خۄدایا اگر کانٛہہ کمی کٲنٛسہِ تہِ روٗز ییٚمہِ جُمعہ کہِ برکتہٕ سانٮ۪ن گۄنہَن کَر گُزران اَسہِ کَر آزاد از نارِ جہنم اِنشاء اللہ خۄدا بخش یِم علما چھِ یِم چھِ ہمیشہِ اَسہِ وَتھ ہاوان بہتریٖن وَتھ ہاوان کہِ یہِ چھُ دۄہ اَصٕل یہِ چھُ دۄہ مُبارک یہِ چھُ دۄہ اَتھ چھِ با اہمیت اَمہِ دۄہ کۄس چیٖز کٔرِو تُہۍ ییٚمہِ سۭتۍ تُہٕنٛز عملہٕ قبوٗل گژھن مُمکِن چھُ أسۍ چھِ روزدَر آز چھُ جُمعہ اِنسان پَرِ نٮ۪ماز وۄتھِ کٲنٛسہِ غریٖبَس گژھِ تٔمِس کَرِ مَدَد مُمکِن چھُ کانٛہہ کٲنٛسہِ محتاجَس واتنایہِ کینٛہہ مُمکِن چھُ مُختلِف طٔریٖقہٕ یِم علما چھِ اَسہِ اَکھ وَتھ ہاوان سۄے وَتھ دِژ اِمام خُمینی رِضوان اللہ تعالیٰ کہِ اَکھ پہلوٗ یُس یِمَن روزان چھُ سُہ چھُ یہِ کہِ یہِ روزٕ دار گژھِ مُتوجہ گژھُن اُمَتَس کُن گَرچہِ کہِ یہِ کُنُے یِتھ کٔنۍ عرض کوٚرُم اَمہِ برونٛٹھ کہِ یہِ روزٕ چھِ مےٚ درمیان
پاک چھ مے روزن تشن چھس بہ گرس نہ چھس بہ مگر یم روز گھن مے باقین ست رلاو یہ وجہ شاید کہ رسول اکرم صلی اللہ علیہ وآلہ وسلم یل خطبہ شعبانیس مز امہ رتچ فضیلت بیان کران پت یہ فرماوان کہ نار نش بچو پان یم روز درت ولو اخ کھرم پھول ہیکو کمس دین بیس اکس بیس اکس روزدار یعنی تم روزو پنس فکر مز کی باقین ہز فکر مز روزو ہمیشہ تو یہ یوت یہ مستحق آس یوت یہ مظلوم تر آس یوت یہ بچور مستضعف آس تیز امس یاری کریں ام سن حاجت کڑی تک تیتیا زیادہ ثواب یل انسان بیمار آس اس اخ مصیبت اس بیمار پیمو اس تروا گڈ نماز پڑھن دپان نماز پہ دہ مے چھ کمرس ہیکتا ویکتا وہ بخش خدا اگر اس کن سوچو کہ خدا اس برو مے دس خدا ہیکتا چھن چھک سانہ کھت بہتر زانا کمر تہ پھٹر نر زن تن وتان مگر تم پت تز بہ چان بارگاہ مز نماز پڑھنے وچ مے کوتاہ خیال وس بہ ہر چھ وچو ث کوتاہ خیال تاک میون چھنا یل انسان تہو وچمت یل تہ کہین آس پتہ گھو تھی پنس عزیزس کرو مدد تم سے پتہ امس کہین تمس تھی زیادہ ٹر گا دپان امس اسی نی تم پتہ آو مے مدد خدا اس پتہ امس ہیکت تھود وتن سم مگر تم پتہ وتان نماز پڑان عبادت کر پہ چھانا خدا خدا ثان حال میون ہیکتا چھم نا مگر چانہ خطر لوگم نا چار وہ بہت کرک میان خدا پتہ تمس خطر یم چیز یل ترا اتھے کن امام خمینی رضوان اللہ تعالیٰ فرمان کہ اخ مسلمان ہند اخ جماعت یہ مظلوم گمز یا مظلوم آمت کر ام برو تم عرض کورمت مستضعف مستضعف کہ یل فرعون ات زمین پہ برتری لبن قومس کرن حصہ حصہ تمک قوم کیو تمو حصوں مز کورن اخ تم بنائن مستضعف مستضعف کیا گو تمن نین تمام امکانات تم بنائن کمزور تم اس نا کمزور کی تم بنائن کمزور خدا چھ ونان اس چھ اراد کورمت اس چھ اراد کورمت یم تہیمو استخبارن استعمارن یمو ظالمو کمزور بنائمت چھ دنیا مز اس چھ اراد کورمت یہ دنیا کرون حوال دم یہ ارادے خدا وند متع خدا پنس وعدس پھران کی ونرید ان نمن علی الذین استضعفوا فی الارض یم تم مستضعف آئی بناو کمزور آئی بناو یا دنیا مز خدا وند متع ونان اس اراد کورمت یم بناوک اس امام یم بناوک اس وارث یہ تقدیر ہو اما یل یم مستضعف یل یم استضافس مز یل یم ضعفس مز یل یم مصیبتس مز یم نہ مصیبتس مز تم کیا یہندس متعلق کران یہ تمن خاطر پگہ بچاو نسخہ یم نہ مستضعف تم ہیکن پگہ خدا وند مطالعہ ون کہ پروردگار یم مگر اسکری کران وہ یت کن اس دویم چونکہ یہ امت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم کن یہ اخ امت چونکہ یمن مقصد تہ کن یمن وت تہ کن ساری پران لا الہ الا اللہ ساری گواہی دیوان رسالت پیغمبر اکرم صلی اللہ یمن کن وت کن مقصد لہذا اخ امت اگر ات امتس کن جائے مصیبت یہ یہ مثل اخ بدن ات بیس ہس آزان دگ وتان یم آزا صحیح تم ات چھکلد آزا ٹھیک کرنے کوشش کران فسٹ ایڈ دنس دوا پلین الگ دنس کی مرحمہ لاگنس یھان کہ یہ عضو اس ونکس مے مبتلا گومت کن مرضس مز یہ گھس دہ کھو دہ خراب گھو یہ فرض یہ ضروری امام خمینی رضوان اللہ تعالیٰ یہ کانسیپٹ اس دیوان کہ اس یہ اخ قوم امے بدن اخ حص اس فلسطینس مز روزان یہ تند اخ حص تی بائے انما المؤمنون اخوہ تی بائے
یم چھ مستضعف آمد کرنے یمن پیٹھ چھ ظلم آمد کرنے یم چھ گھر مز آمد پنہ کڑنے یمن چھ زمین آمد کشیر وی حالان ورکو سا ڈرائیو یل نا اوتر بلڈوزر اس چلاوا تم دہ ترہ کشیر واریم اصل پٹھ فکر یہ زمین نیون کیا اس کو دگ چھ وتا یمن چھ پنن مکان یمن چھ پنن زمین یمن چھ پنن ملکیت وپر چھ یوان تم چھ یوان اور ان تم چھ یوان اور بساو تمن خاطر چھ یوان زمین بدل کان دین کی بلکہ ان مکان چھ یوان خالی کر یم چھ یوان بے گھر کر یس کان ظلمہ یس کان تشددا یس چھ سو چھ یمن پٹھ روا یوان تو ساری کھت بوڑ ظلم کیا چھ یمن پٹھ ان کی یمن چھ گول لایان ان کی یمن چھ ماران ان کی یمن چھ لوٹ کان ساری کھت بوڑ ظلم چھ کی یہنز فریاد چھن تلان ساری چھ وچھا ساری چھ وچھا معصوم بچس چھ ماران ساری چھ وچھا بزرگس چھ ماران ساری چھ وچھا جوانس چھ ماران ساری وچھان چھ ناموس چھ تار تار گسان مگر ساری چھ وچھا کت چھن کران کی یہ ووت یمن تقریباً 70 وری وچھان امام خمینی رضوان اللہ تعالیٰ کور یہ توجہ باقی امتک اوکن اوکن دپنا یمن حکتن تھے تو نظر تو ہیکو نہ یمن گچھت تور تت لڑت تو ہیکو نہ یند گن تلت کی تو گچھو نہ تور تت کریو یمن فزیکلی یری مگر تو ہیکو یمن حمایت پنن پنن ملکن منز کری آخری جمعہ چھو خدایس چھ اسہ اکہ حساب آر ان خدایا اس بخش تس عمل چھ انجام دین کہ خدا گژھ پز پٹ رحمت سو رحمتس پٹ یون رحمانیتس پٹ یون سو رحمت گژھ تیژا وسیع گژھن کہ اس گناہ گار گژھ یک مشت سو سوری گناہ بخش ام خود چھن کہ یس خلق خدا چھ یم چھ عیال اللہ چھ بر اسد کی یمو تمس پٹ ایمان ہنمت آس یمن کن چھ خان درست دنیا من چھ مومنین وتھان ام جمعہ یل سری استغفار چھ کران استغفار اجتماعی چھ کران کہ خدایا یہ آخری جمعہ اس بخش اچھی پنہن گناہن ہند مغفرت منگان امام خمینی چھ اک جہد دیوان کہ یہ تی استغفار کران چھو ام مز تلیو تی اک حصہ یہ کریو تی وقف نمن مظلومن خاطر کرن کیا چھو آخری جمعہ چھو روز چھو قبولیتک وقت چھو تھی کرو کام تھی نیرو سڑکن پہ یہس حمایت مز دیو تھی نار ریلی کڑو مختلف طریقے کن گم سی کیا مظلوم باسان اس کس تان یاری کران یمن مدانس من اچھ مدانس مز مدانس من ہمت تو حوصلہ بڑان دشمنس خلاف جنگ کر اگر تھی عقلی حساب وچو صحیح چھو اگر نڈ ہے وہ کس حدیث ات اس فلسطین کن لکن حمایت کر ضروری چھ حدیث آس ضروری چھ حدیث آس گرچہ کہ حدیث تو چھ اگر نہ عقل کیا ونان اگر کم مظلوم چھ امس کیا کرو حمایت ظلمس خلاف چھو تھی سدائے احتجاج بلند کر ویل تین بھائی پن آسن تیل چھو تھی ذمہ داری زیادہ گسان یہ پکنو تم وقت پہ ایران قومن یل ایران قوم آزاد گو یل تمو نو اخ ملک بنو نو اخ سسٹم بنو پرانی شہنشاہیت مز گئی آئی یمو نی ام سی ٹکر پور دنیا سے مگر یہ تھوک قائم یہ تھوک دائم آج چھو تھی وچھان یہ سی کنوہ شیتھ کنشیتک برکت آج چھو تھی وچھان فلسطین کن ہندس حمایت مز فقط مسلمان نیران کی بلکہ مسلمان نیرانی اس ہکو یہ ون اروَنزا کنٹری کتہ نیران اروَنزا چھا نیران سعودی عربس مز کوتا بوڑ جلوس درام فلسطین کس حمایت پہ مصرس مز کوت اروَنزا کنٹری چھنا یم ہکن نیرت ام کھت زیادہ کم چھ نیران تم یمن دین یم نی دین وین مانان چھ کہ اس یوم قدس مناوان یوم قدس قدسک دہ چھ اس کڑان پتہ جلوس تات مجھ اس پیوان زار پار کرنا ہے خدا سی پاس نہیں ہاں چل سا تھا اڑ ونان یم چھ سنی اڑ دپان یم چھ وہ اڑ دپان ہاں مچھا اسی چیز اڑ دپان کیا تھا اڑن کمرس دود اڑن زنگن دود امی دود
هم يم كافر چه يم دين ما نانچه كين تيم چه بطوار آتوار بطوار آتوار بطوار آتوار نيرا بي كويتا زوز لاش ترتر لاش تيم ان دبان نوم كان واتنا دبان كين اشكا واتا ما تل كيا يشو ما انسان چه نا تشنا وچه انسان انچه مارا تشنا وچه ان افتار سوم چه نيمان خرم تيوان غاس سچ افتار کر يكوس انسان چه يسنا يمن سات دي يش سو امس مرد مجاهد سو ڈائریکشن يوس دنيا هن ورت ولو چي كي وي وهر تري وهر مگر دنيا اس طور فكري بهترين كام چي ي قدس دي بنيو يوم قدس پر بنيو ي انٽرنيشنل قدس دي مشي پر دنيا کي اس پر كون اس مت مسلمان اوستن يا مت اوستن تيم چ ات پٹ كام كران تيم چ ام دو نيران همان مجاهدان يمن مظلومان چه اك امید هش باسان كي اش پت كين دنيا اش پت كين دنيا آيا يچا دنيا وي حواز كارون كين اش سنس دين اس اخ چه اس کنا ہے والا دنيا وي حواز كارو مثلا درا انسانيت تو اخ فرضا بول پگا رتن خداي اگر نہ اس درا يش اخ مس لذا يي بہان پرت کس کی ہے مجبوری كيف ما كيف رأيت خداي نماز بارو أدمو طول بحمن آز بارو هات ركز دوهس نماز زات ركز بارو آز شو إباد توك دو إيم چيز إيم تراو ما كيف شخص كارن مارك بار إسرائيل ما كيف شخص كارن مارك بار أمريكا أم سيد كيا ليس خو يريت يمك أهمية فضيلة وين أسي رسول أكرم صلى الله عليه وسلم يريت كيا شو پیغمبر فرمان من أصبح ولم يهتم بأمور المسلمين فليس بمسلم. يس أكا شنجي سبحان وحدي مسلمان هنج فكري مز آسنا تمس شو يخطاب رسول الله صلى الله عليه وسلم تشوكنا مسلمان يلي مول مقلو فالك كامو فكري مز فكر فكر يلي شامان چوك شنگان سبحان چوك وطان مگر فكر چين مسلمان سي كيه چو تشوكنا مسلمان وين تو يلا مسلمان چ روز کت خات اسمز گس نماز کت خات اسمز گس ذکر و اذکار کت خات اسمز گس کیا ات گس پگا شہادت دون سانی عبادت سانی ریاضت سانی دعا سانی نمازن گس شہادت دون رسول اکرم صلی اللہ علیہ یہ ون مشی ون سرٹیفیکیٹ دین نیم چن مسلمان موکلو من سمع رجل اگر کا بوز کا انسان چ فریاد يا لال مسلمين مسلمانو ما كريو ياري فلم يجيبه قد دين تمس مسلمان جواب كي فليس بمسلم تمشي مسلمان النقاه من سنتي فمن رغب عن سنتي فليس مني تنايس بنا بوز متاشنا من خطبه النقاه يكوتا اهم نقاه كي رسول اكرم صلى الله عليه واله وسلم وانا يسمين سنت انكار كر سچن ميون كين اصلا يه تشتا مسلمان يمز كنا تو پايكا برسن چن كاتي امير المؤمنين عليه الصلاة والسلام در حال احتضار پنس فرزندس امام حسن مجتبى بي امام حسين عليه الصلاة والسلام وصيح مانيو قبلو مرنویز كيا کر انسان اشت تم چیز ونان يم بقار بي يلما امير مؤمنين آس امير المؤمنين چه ام دنیا نیرون امش کیا تس تھاون تاریخ اس مز روز کونا للظالم خصم خطاب کا من دون امام حسن و امام حسین آغاز اس مز میانو نوری دی دو یہ چھوتا ہی وصیت تو چھو یہ نہ چھوتا ہی تو یہ وات نہ جو یم تہ پت یعنی یہ وصیت گچھ تا دم قیامت روزن پکان وصیت کیا چھ ظالمس مقابل روزو يل تي كان ظالم وچون تمس مقابل روزو کھڑا مظلوم حق کرجو يوري مظلومن کرجو يوري يي كم سن قول چھو امير المؤمنين عليه الصلاة والسلام بیاخق روایت منصوب پیغمبر اکرم صلى الله عليه واله وسلم اتقوا دعوة المظلوم وإن كان كافر
ییلی مظلوم فریاد دی نا ییلی مظلوم یاری آس سانا کھوچو کھوچو اگر سو مظلوم کافر آس اگر چھ سو مظلوم کافر آس تمس کرزیو یاری کیازی ییلی کانہہ مظلوم واقع گژھان چھ پتہ ما چھ امس سہارٕ کہینۍ امس کس چھ خدا بھگوان یس تہ امس پنن یمس یہ مانان بلاخر چھنہ یہ گژھان دست ات زٕ تلان یہ گژھان متوسل کمس خالق کائناتس پیغمبر فرماوان کہ یتھے مظلوم پتہ ات زٕ تھود تل ام سند بد دعا اس تمن کر امس یاری کران تت ہیک نہ کہین تہ رکایت یتس کال خدا اس نش وات یہ مظلوم کس گژھہ آسن مسلمان نہ شی نہ مومن نہ تم کٹ کٹ کھوچو کھوچو ظلمس خلاف چھ دین ظلمس خلاف چھ شریعت اسلام چھ یسان عدل قائم کرن اسلام چھ نہ یسان ظلم کرن کن چیز کن تہ اصل تہ ہیکو نہ اسلامس مز اس چھ مانان اصول دینو مز خدا چھ عدل یہ کیا ہیت بنوون یہ عدلس یہ عدلس لذا اس دینی اس یوم قدس بنانا یہ سون دین اس ونان یہ سون مذہب اس ونان یہ کانس مثلا عالم سن فرمائش کی تمس ووت مثلا پنس ات تمس باسو ہے جان گو اس کرو یہ حمایت تم ون سارے تہ یو حمایت کرنا نہ یہ سون دین ونان یہ سون شریعت ونان یم تہ یم قدم کڑو ات مز ات چھو تہ اجر پروردگارس یمن قدمن کس اجر دیو تہ سہ ہیکو تہ خدا و تعالی دی کیاز یم قدم وت مظلوم سند حمایت خاطر بے فرمان خدا بے فرمان رسول خدا بے فرمان ولی خدا اچھا کم کم کرمس پنن یہ سون خالص مذہبی چیز امی ونان سارے اس تہ تہندین مذہبن مز مداخلت کران کہین تہ تہ مت استو سانین مذہبی معاملات مز مداخلت کران تہ آسو آز وچھمت یوم قدس نیریا جلوس نہ نیریا دنا کڑن نہ دنا کڑن مانتو تہ یہ مانتو تہ تسی نماز دنا پرن کن نہ پرن چھا کن یتھ ملکس مز ہیتن وہ سورے وار وار چینج گژھن یتھ ملکس مز ہیتن وار وار چینج گژھن وہ سورے آز اس نہ ات تام پتہ کہ یمن مظلومن ہندس حمایت اس کانسٹیٹیوشن آف انڈیا اس انڈین سٹیٹ پالیسی کہ یم چھ حامی فلسطینس یمو چھ قبول کورمت اسرائیل ازلے گوڈ پٹ حالانکہ کیا بنو سو گئی دوم کا سیکولر ملک چھ یتھ ملکس من چھ پرت اکس پنہ مذہب مطابق پکنس اجازت ہو یہ چھ مسلہ کہین نہ بن یہ مذہب وول ہنڈرنس بیس مذہبس نہ بن بیا مسلہ چھ کہین آز پیو اس نو کہ پرمیشن کڑو سا کتھ اگر نہ اس فلسطینس حمایت کرو اس اینٹی نیشنل چونکہ تہند قانون چھ یہ ونان تہن سٹیٹ پالیسی چھ یہ ونان تہ چھو ہندوست ویسے تہ ہندوستان تہ چھو حمایت کرن فلسطین کین مظلومن اسرائیل سے چھو نفرت کرن ون اگر کانس کرن تھی کڑو پرمیشن کیاز یل سے پرمیشن کڑا بہ دمائی ڈینائی مے بہ کس پرس تمس ژے ژے کیاز دیتن مے پرمیشن دیت لا اینڈ آرڈر پرابلم گژھ ہو کیا پرمیشن کڑ یہ کس قانون آو اگر اس ونکس اس ماحول چھ ہندوتوا ہندو راشٹر تھی اگر یہ بیسک وچھو یم تہ ات پیٹھ ارجنن وون کرشن جی اس دپنس بھگوان میانہ بہ اگر تیر لائے ژے پتہ مے کمس لائے یم چھم پتر یم چھم پتر بھائی یم چھم رشتہ دار آیا جان چھا رشتہ دار پنن مار
سوال چھنا صحیح بہ کیاز مار کتھ پٹھ مار قتل غارت کر بہ پنی نسل بہ ختم کر کیاز کر کرشن مہاراج کیا تمس ونان مس ارجن یہ اصولن ہز لڑائی یہ وچان رشتہ دار یہ حق تو باطل باطلس مز اگر ٹھیک نچو تھی اگر ٹھیک مام تھی اگر ٹھیک پتر تھی اگر ٹھیک بوئے تھی سہ باطلس پہ باطل ختم وما چی مسلمان گی خوب رامائن یل پران تیس وچان کہ بھگوان رام ہسا درو لشکرا ہیت اخ شہر کورن ختم لنکا کرن ختم کیاز کرن ختم اڑ کم فہم ونان ہے تمس نیک زن تم موجوب ہسا گو نل تھی پریو امیک پس منظر یہ چونکہ راون سمبل باطل اس راون یہ پریت جائے کران ہلڑ بازی اوج واس اوت پہ کہ بن باسس مز جنگلس مز نفر کی ام نی یہ ناموس تم کور ات پروائے کہین یہ انسان خطر یہ فتنہ تلان یہ فساد تلان یت ونان شیطان من الجن ول انس یہ تمہ مز اخ رام جی کیا کران یہ پن لشکر تلان یہ راونس ماران کیس ماران چونکہ یہ بچل اس یت ہندوستان مز وچان سن ہند بم کیا منان تم دہ جشن دیوالی دیوالی کیا یہ سا حقس باطلس پہ فتح وہ مش کن جائے الگ کہین مسلمان تہ ون مسلمان تھی ون حقس ہمیشہ روزن باطلس ہمیشہ گھن ولو یہ باطل خبر کوتا تہ طاقتور ہمو تہ مز رامائن پرم آسو تم وچمت راونس کوتا طاقت اس یعنی اس ایروپلین آج وچان راونس تم سات ہو کورو کتیا تم من تو اکسی مالس ہاتھ نچی تم کہ اس مہابھارت وچان تمو کتا حکومت سسٹم اس پانس ات حق تو باطل باطل مٹو حق روح سوئی دلیل چی ایتی سوئی دلیل چی باطل آو ایم رٹ یم مظلوم آج اخ بہان انان صبح چھ بیاکھ بہان انان کلکت چھ بیاکھ بہان انان بیجا چھ قتل کران زندگی ہنز کرنک وبال خوب یم سات وا حق یہ باطلس چھ مٹن ضروری حق چھنا انن یم اس ریلی یم اس کڑان چھ یم اس سلوگن دیوان چھ یم اس جنڈ کھالان یا یمن اس جنڈن لت مونڈ کران یہ کم خطر یہ ہوت حقس حمایت کران یہ تہندین کتابن من تو سان کتاب یہ نو کت اتھ مز کہین اتھ مز مے اکہ لٹہ تون کہ اگر ہسا تھی ونان رام راشٹر گھس آسن ہو مان تو تھی رام راشٹر گو قائم آیا یمس تھی بھگوان ونان یمس تھی خوبین ہند مجسمہ ونان تم سند روی آیا تی باقین مذہب دارن ست یہ آز ہندوستان من باقین ست کت ان چونکہ سہ خوبی ہند سمبل سہ مجسمہ خوبی ہند سہ کر ہمیشہ خوبی سہ کر بدی آ مچھو تم مذہب کرن پنہ کرسی خاطر استعمال سہ گئی دم کت سہ اس وچمت بنی امیو بنی عباس اس وچمت یمو دین پنہ کرسی خاطر استعمال کور باقی یہ چیز اس کران یہ دین یہ سون دین یہ سون قرآن سن حدیث ونان یہ یوم قدس ریلی چھ محض دینی ریلی ات مز نس الیکشن قصا کان نس پن برتری ہاون نس پن ہاون لک کتیا مس نا یہ پیش پروردگار پگہ سرخرو گسن کہ پروردگار پرس مظلوم فریاد دیوان سہ کیاز اسکھ حرکت کران بہ دپس بار اللہ بہ ہوکس نو فلسطین گھت کی مگر یت نس حکم اخ آواز تہندس حمایتس مز تلت خدا تھی یہ قبول البتہ یہ لڑائی کی
یہ چھ لڑ ڈس آنر مکریو جنڈ ڈس آنر کرن ام کھت چھا کان بے عزتی کی اکتر شوری موی تمن ملیو نہ غزن کھن چن ملیو کن اکتر شوری موی اوتر موی شورا تم گئی کھن پیکٹ رٹنی توتنس گئی اج یا رات یم سات یہ ہیومینٹیرین ایڈ تروک یم دے ایڈ تلنے تمن لگایا گول اس ہیومینٹی ڈس آنر کر تم سی جنڈس کس آنر یہ سز کتھ یم انسانیت بے عزت کر تم سندس نشانس کس عزت سہ کت انسان یہ تور فکر خود اسرائیل کن یہودین پانس یم آز اسرائیلس مز اسرائیلی حکومت اس خلاف احتجاج کران درست دنیا طور فکری کیا اچھا ون ڈس آنر و کرو کی تھی وشو گرو بنان چھو تھی دیت بوڑ سلوگن دنیا نسا توگن و تہذیب ہیچن دنیا نسا توگن و تمدن ہیچن اس بنو تمام استاد وشو گرو وشو گرو بنی یہ یمس نے یہ تمیز تگ کر کہ انسان کس چھ تو حیوان کس یہ دیا وشو گرو یہ کرے در واقع مذہب آو ہمیشہ استعمال کرن شیطان صفت انسانو ذریعہ پنن دنیا سوارن خاطر سو پتہ سیاستک مدان استن سو پتہ علمک مدان استن سو پتہ مذہبک مدان استن یاو ہمیشہ کر یاو ہمیشہ اسلام چھ اسہ یم چیز ہاوان باوان اے کاش اس پر ہو قرآن اے کاش اس پر حکم یہ آج دنیا مز گسان تو یہ مسلمان ہند حال اچھا ودن بس ون اگر پز پہ مظلوم سن حمایت کرن ثواب تو ات خدا اجر دی مسلمان چاریا پت ات مز انگریز ایتھیسٹ یمن شک خدا اس پر تم سان نش برو تم سان نش برو تمو بنائی کچن ورلڈ کچن بنی جمع کرک پونس کھین چن تلک سہ دک سان شرین اس گو نی دن کہین چیز تم درائے سڑکن پہ تمو کور پنن حکومتن خلاف احتجاج تمو کر تم دکان بند یم یہند برانڈ اس دیوان اسرائیلس مدد تم آسن پگہ وومیدوار خدا دی تمن کن یم اروَنزا کنٹری یم چنگت یم کت کیاز یمو ترو قرآن اوترچ مجلس مز کورم عرض امیر المومنین صلی اللہ عبد اللہ وسلم علیہ فرماوان زمانہ یی مے پتہ زمانہ یلی لکن یم چیز مشید گسن یلی لکھ چی تراون قرآن تراون قرآن چ تعلیمات تراون پتہ گسن خار تو ذلیل ممکن چھا عرب لکھ آسن یمن مز آسن وہ لچھ لکھ یم مصیبت اس مز آسن یہ چھا ممکن یہ چھا کن جائے گمت مگر چھو یہ تی وچھو مسلمانن چھ چوب دیوان یہ تی وچھو مسلمانن چھ تی وچھو کس ملک یہ ملک اس مز وچھو یہ ملک اس مز میڈیا چھو نہ ہاوان مگر مسلمان سے کیا چھو گسا مسلمان کن چھ چل چانگر کیاز اس تم رلائے ہا اس تم وت آئے ہا سی امام تروک وت کن لگ بدل چیزن نتیجہ تو ذلت خری لکھا ڈیکس قرآن خدا وند متعال اس گائڈ لائن دیوان اس میں آئے شریف سرنامہ کلام دس سو تھو یاد یا ایہا الذین آمنو خطاب کمن یمو ایمان اونمت یمو مسلمانو ایمان اونمت لا تتخذوا اليهود والنصارى اولياء بعض ان شيء خاص يعني خدا ايش نام ما يهود و نصارى يما سبنايك پن هم مهاز ما بنايك يمشن تو يون تر راي گشو يمشو تاي خير كارني آمد يون تر راي گشو يمش توين دوس يمش توين خير خا نا يكو سمنا خدا ايش نو پغمر سو بنان
کیٚنٛہہ. یہِ چھُنہٕ کانٛہہ اِمام وَنان, یہِ چھُ وَنان خۄدا. یہِ چھُنہٕ شی مذہبُک اِمام وَنان, یہِ چھُنہٕ حنفی مذہبُک اِمام وَنان تہٕ شی مانٮ۪س نہٕ کِہیٖنۍ, شافی مانٮ۪س نہٕ کِہیٖنۍ, شافی مانہِ تہٕ مٲلکی مانٮ۪س نہٕ کِہیٖنۍ. نہ, یہِ چھُ قۄران وَنان. یہوٗد و نصارا خو, یہِ چھُ مومِنن وَنان. اَمہِ برونٛٹھ بیٛاکھ آیہِ چھِ, سۄ چھِ اَمہِ نِش وسیع پَہمَن. مےٚ کوٚر اوترٕ تہِ عرض, بیٚیہِ کَر تُہٕنٛدِ گوش گُزار یہِ کہِ اَسہِ چھِ یِوان وَننہٕ, اہن حظ تُہۍ حظ چھِو وَنان مُشکِل چھُ, مُصیٖبت چھُ, رایہِ حل کیٛاہ چھُ؟ مےٚ کوٚر تَمہِ ساتہٕ تہِ عرض, مےٚ نِش کُس رایہِ حل آسہِ؟ رایہِ حل دِی خۄدا وَنٛدِ مُطالعہ. اگر نہٕ تٔمۍ سٕنٛدِ کِتابہِ منٛز کانٛہہ رایہِ حل چھُ, تیٚلہِ گژھو أسۍ پَکنہِ برونٛٹھ کُن. رایہِ حل دِی سُنتہِ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم. اگر نہٕ اِسلامَس رایہِ حل چھُ, یہِ دیٖن گوٚو تھاوُن ؤٹِتھ, یہِ گوٚو تھاوُن طاقتَس پٮ۪ٹھ. کیٛازِ أمۍ چھُ دعوا کوٚرمُت ییٖتِس کالَس قیامت یی بٕے یوت روزٕ, بیٚیہِ روزِ نہٕ کٕہٕنۍ. ٲخرَس یۄس لَڑٲے گژھِ, ٲخری جنٛگ یُس گژھِ, تَتھ منٛز یُس کامیاب گژھِ, سُہ آسہِ دیٖنہِ مُبیٖنہِ اِسلام. یعنی تُہۍ مٲنۍتو, تُہۍ لَچھِ وٕہٕر گژھِ قیامت, تَمہِ ساتہٕ یُس دیٖن آسہِ کُس آسہِ؟ اِسلام. خوب, اَسہِ کیٛازِ دِنہٕ رایہِ حل؟ اَسہِ کیٛازِ دِنہٕ وَتھ کہِ أسۍ اگر مُصیٖبتَس منٛز پھَسیمٕتۍ چھِ, اَسہِ کیٛاہ کِتھ کٔنۍ چھُ ییٚمہِ مُصیٖبت منٛزٕ نیرُن؟ یہِ خۄدا وَنٛدِ مُتعال کیٛازِ ہایہِ نہٕ اَسہِ سۄ وَتھ یۄس تٔمۍ پنٛنٮ۪ن خاص بنٛدَن, یا نہ خاص بنٛدَن بٔلکہِ پنٛنٮ۪ن مُؤمِنَن تہٕ مُسلمانَن خٲطرٕ تھٲومٕژ چھےٚ؟ اَسہِ کیٛازِ ہایہِ؟ بِسمِ اللہ الرحمٰن الرحیٖم. یا ایُّہَا الَّذِینَ آمَنُوا, خطاب کَمَن؟ اَسہِ. أسۍ چھِ سٲری یہِ دعوا تھاوان, اَسہِ چھُ ایٖمان اوٚنمُت. لا تتخذوا عدوی وعدوکم اولیاء, میٲنۍ دُشمن تُہٕنٛدۍ دُشمن, یِم مہٕ بَنٲیوُکھ پَنٕنۍ دوس. خوب, آیا اَسہِ چھُنا وٕنہِ تَران فِکرِ دوس کُس چھُ اَسہِ, دُشمن کُس چھُ اَسہِ؟ بِلاخرِ ییٖژھن گژھِ نا کٕلیر اَسہِ گژھُن, اَسہِ کُس چھُ دوس, اَسہِ کُس چھُ دُشمن. اَسا ترٛٲیِو پَنُن. آیا اَسہِ چھُنا وٕنیُک تانۍ توٚرمُت یِم نٮ۪مازٕ پٔرۍ پٔرۍ, یِم جُمعہ پٔرۍ پٔرۍ, یِم مجلِس بوزِ بوزِ توٚرمُت فِکرِ خۄدا اَسہِ کُس چھُ دُشمن؟ بِلاخرے یہِ قۄران پَرُن یَتھ ماہِ مُبارک رمضانَس منٛز, کَم سے کَم گژھِ نا یہِ ہاوُن خۄدا اَسہِ کُس چھُ دُشمن. یِم قۄران خان, یِم مُسلمان یِمو ایٖمان اوٚن قۄرانَس پٮ۪ٹھ, تِمن گژھِ نا پَتہ آسُن کہِ عدو اللہ کَم چھُ؟ خۄدا کیٛاہ فرماوان؟ میٲنۍ دُشمن تہٕ پَنٕنۍ دُشمن, یِم مہٕ بَنٲیوُکھ اولیا. بقولے اَتھ چھُ ترجم کران رہبر معظم انقلاب, خۄدا تھٲیِن تِمن پرٛٮ۪تھ شر نِش محفوٗظ. تٔمِس چھِ وٕنکیٚس وۄنۍ غٲر مُسلمان وَنان, دَپان یِہوے اوس وۄنۍ اُمید, غٲر مُسلمان, یِم نہٕ دیٖن ویٖن چھِ زانان کِہیٖنۍ, نہ یِم کہِ کُنہِ دیٖنَس پٮ۪ٹھ وَنان یِہوے اوس اُمید چھُ وۄنۍ ٲخرَس یِہوے, أمۍ سٕے چھُ تَران فِکرِ دُنیاہَس منٛز کیٛاہ چھُ گژھان, باقیو چھُ مۄہر کٔرمٕژ. تِم فرماوان ؤلی یعنی ہم محاذ, یَتھ أکسٕے محاذَس پٮ۪ٹھ آسان, یہِ ہسا گٔے وِلایت. خوب, تُہۍ مہٕ کٔرِو میٲنۍ دُشمن تہٕ پَنٕنۍ دُشمن تہٕ پَنُن پان أکسٕے صفس منٛز مہٕ وٕچھِو تُہۍ کِہیٖنۍ, بٔلکہِ یِم چھِنہٕ تۄہہِ سۭتۍ دِلہٕ سۭتۍ کینٛہہ, یِم چھِنہٕ تۄہہِ سۭتۍ دِلہٕ سۭتۍ کینٛہہ. تیوٗت مہٕ زٲنۍوُکھ یِم پانَس نزدیٖکھٕے, یِمن دِیِو مہٕ دوستی ہُنٛد پیغام. خوب, بہٕ کَرٕ اَتھ ترجمہ, یِوان تفسیٖر وَنو یَتھ کینٛہہ اِنشاء اللہ, اگر خۄدایَن کُنہِ ساتہٕ دیُت بہٕ کَرٕ اِشارٕ, تُہۍ سَمجھو پانَے اِنشاء اللہ. مےٚ چھِ پوٗرٕ اُمید تۄہہِ تَریو یہِ سورُے فِکرِ, بہٕ کھولہٕ نہٕ یہِ کینٛہہ, تُہۍ کٔرۍزیو. تُلقونا الیہم بالمودہ, چِٹھِ مہٕ سوٗزِو یِمن, چِٹھِ مہٕ سوٗزِو, پیغام مہٕ سوٗزِو, ای میل مہٕ سوٗزِو, میسیج مہٕ سوٗزِو, مہ دِیِو یِمن کُنہِ پٲٹھۍ تہِ اِنڈایریکٹلی آر ڈایریکٹلی پیغام کہِ دِلس منٛز چھُ تُہُنٛد محبت تہِ. امہِ سۭتۍ بَننو نہٕ تۄہہِ یِم دوس کِہیٖنۍ, یِم بَننو نہٕ. درحالے کہِ تُہۍ چھُو پانہٕ زانان کہِ یِم چھِ کٲفِر. کَمہِ نِش؟ تُہٕنٛدِ حقیٖقت نِش. یِم چھِ کٲفِر گٔمٕتۍ تَمہِ نِش کہِ یُس تۄہہِ نِش حقہٕ حقیٖقت چھُ, یُس تۄہہِ خۄدایَن تۄہہِ پٮ۪ٹھ نٲزِل کوٚرمُت گوٚو قۄران. یعنی یہِ قۄرانَس منٛز چھُ, یہِ رسول خۄدا صلی اللہ علیہ وآلہ وسلمَس پٮ۪ٹھ نٲزِل گوٚمُت چھُ, یِم چھِ تَمہِ نِش
کٲفِر گٔمٕتۍ. یہِ چھو تۄہہِ پانَس پَتہ. یِمو چھِ کارنامہ کٔرمٕتۍ. یُخرِجوٗنا رسول و ایاکم, یِمو چھُ پیغمبر تُہُنٛد ژھُنمُت کٔڑِتھ, تُہۍ ژھُنمٕتۍ کٔڑِتھ پنٛنیو بٔستِیو منٛز, پنٛنیو محلو منٛز, پنٛنیو دِلو منٛز, پنٛنیو صفو منٛز. خطا کیٛاہ چھُ کہِ تۄہہِ چھُو اوٚنمُت ایٖمان خۄدایَس, ان تؤمنوا باللہ ربکم, بے خاطر اَمہِ خٲطرٕ کہِ تۄہہِ چھُو اوٚنمُت ایٖمان پنٛنِس پروردِگارَس خۄداوَنٛدِ مُتعالَس. ظٲہِرَن چھُو تُہۍ یِوان, یِم چھِو تۄہہِ وَنان أسۍ چھِ تُہُنٛد بہبوٗدی یَژھان, أسۍ چھِ تُہۍ چھُو بَڑٕ خۄش گژھان, پَتہٕ چھُو یِمَن سۭتۍ اَتھٕ رَلاوان, پَتہٕ چھُو یِمَن سۭتۍ ہَم پیالہٕ گژھان, پَتہٕ چھُو یِمَن سۭتۍ ہَم پَلیٹہٕ گژھان. خوب, یہِ دھوکہٕ مہٕ کھیٚیِو, یہِ تھٲیزیو یاد. وَنَن وول کُس چھُ؟ خۄدا. دُشمَن کُس چھُ؟ یہِ چھُ بِلکُل عیال. تۄہہِ آیو یہِ نہر دِتھ نٮ۪برٕ کَنۍ, اَمریٖکَن کیٛاہ تۄہہِ وَراثت کھیٚنو؟ تۄہہِ کیٛازِ دِتو اَمریٖکٕچ نہرٕ؟ تۄہہِ کیٛازِ دِتو اَمریٖکاہَس کھُلاونہٕ؟ اگر اِسرٲیل فَلَستیٖنَس منٛز قتلہٕ غارت کَرِ, اَمریٖکَن کیٛاہ کوٚر؟ تۄہہِ کیٛازِ وَنان ایک سے بَڑھ کَر ایک زٔلیٖل؟ أمۍ کیٛاہ کوٚر؟ چوٗنٛکہِ یہِ اِسرٲیل کَران چھُ, یُس سُہ ظُلُم کَران چھُ, تَتھ چھُ بیکَس, سُہ چھُ اَکہِ طرفہٕ وَنان سیٖز فایر کَرو, سُہ چھُ اَکہِ طرفہٕ فون کَران, ہے یِم کیٛاہ چھُ کَران, مَران چھا کیٚنٛہہ بٔلۍ, یَپٲرۍ ووٚتھ شور سٲرسٕے, تھاوا کینٛژھا کَرما, کُنہِ پٲٹھۍ کَرما ژھۄپہٕ, یَپٲرۍ چھُ سوزان ٹَنَن منٛز بَم, اَکھ اَکھ بَم چھُ زٕ ساس پاوُنٛڈ, تقریٖباً 1000 کِلوٗ. ییٚلہِ أکِس جایہِ پٮ۪وان چھُ, یہِ چھُ 3000 میٖٹرَن تَبٲہی تُلان. یہِ کُس چھُ دِوان؟ یِہوٚے. ظٲہِرَن کیٛاہ چھُ أمۍ ووٚنمُت؟ ہے نہ نہ, بہٕ چھُس نہٕ. شامَس منٛز گوٚو ایٖرٲنی اَتھ کونسلیٹَس پٮ۪ٹھ گوٚو حملہٕ, اَمیرِکَن کیٛاہ ووٚن؟ دوٚپ مےٚ چھُنہٕ اَتھ منٛز, مےٚ چھا پَتہ مےٚ کوٚرا, مےٚ کوٚر نہٕ یہِ, بہٕ چھُس نہٕ اَتھ منٛز کینٛہہ, نہ چھِ مےٚ اِنٹیلِجَنٕس اَمِچ شِیَر کٔرمٕژ, نہ چھُ مےٚ یہِ کوٚرمُت. اِنسان یہِ ہسا گوٚو یِمَن پانَس. خوب, ییٚلہِ بَم دِوان, سُہ کُس دِوان؟ اِسرٲیل اگر أکِس علاقَس منٛز یَتھ ژۄشوٕیو طرفو مُسلمان چھُ, اگر وٕنکٮ۪س سُہ کھڑا چھُ کٔمۍ سٕنٛدِ مَدتہٕ سۭتۍ؟ یہِ کیٛاہ چھُ؟ یہِ چھُ دُشمَن, ژوٗرِ سۭتۍ ما چھُ, یہِ چھُ دُشمَن. تُہۍ دِیِو أمِس پیغام, أمۍ سُنٛد دِل نَرمہِ تُہٕنٛدِ خٲطرٕ, مثلاً ای میل لیٚکھِوُس, چِٹھِ دِیوُس, مُختلِف طٔریٖقہٕ أمِس سۭتۍ رٲبطہٕ برقرار کٔرِو. اِمام خُمینی رضوان اللہ تعالیٰ فرمو, دوٚپمَکھ ہوشیار روٗزِو ایٖرانٮ۪ن ووٚنُن, ییٚمہِ دۄہ اَمریٖکہ تُہٕنٛز تعٲریٖف کٔرۍزیو, زٲنۍزیو اِنقلابَس چھُو زَرٮ۪ر کَتہِ تانۍ ووتمُت. دُشمَن چھُنہٕ ہنٛگ تَمنٛگ تعٲریٖف کَران, دُشمَن چھِ تیٚلہِ تعٲریٖف کَران ییٚلہِ تٔمِس پانَس فٲیدٕ آسہِ. تہٕ یِم چھِ واریاہ چالاک دُشمَن. سٲنۍ کیٚنٛہہ بیکل نَفر, یِم چھِ سَمجان زٲنۍ تِم أسۍ بَنے کیٛاہ تھانۍ طوٗفان, کیٛاہ سا یِمو کوٚر اَسہِ سۭتۍ ہینٛڈ شیک, یِم بیٚہنٲے اَسہِ برونٛٹھ کَنۍ زٲکِو نا. یِمَن چھَنہٕ اَصلَن تۄہہِ سۭتۍ کانٛہہ چیٖزٕے رَلان. یہِ چھُس نہٕ بہٕ وَنان, یہِ چھُ وَنان قۄران. دٔپِو پَگاہ مےٚ کھٲلِو, نہ, یہِ چھُ وَنان قۄران. خوب, اگر تُہۍ نیٖرِو خۄداے سٕنٛدِ وَتہِ منٛز جِہاد کٔرِو خۄداے سٕنٛز رضایت حٲصِل کَرنہٕ خٲطرٕ, اِن کُن تِم خرچ تِم جِہادَن فی سبیٖل ابتغاء مرضاتی, تۄہہِ چھُو نہٕ حق میٛانٮ۪ن دُشمَنَن سۭتۍ اَتھٕ رَلاونُک, تۄہہِ چھُو نہٕ. خوب, نہ اِن کہِ علنی یا مخفی, نہ, خۄدا وَنان دۄشوٕیو صوٗرتو منٛز, چاہے تُہۍ ظٲہِرَن چاہے تُہۍ ژوٗرِ ژھیٚپِو, یِمَن کُن مہٕ دِیِو محبتٕکۍ پیغام کِہیٖنۍ, یِمَن مہٕ دِیِو. درحالٕکہِ بہٕ چھُس پانہٕ زانان تُہۍ کیٛاہ چھُو ژوٗرِ ژھیٚپہِ کَران تہٕ کیٛاہ چھُو عیان کَران, کیٛاہ چھُو تُہۍ سوشَل میٖڈیاہَس پٮ۪ٹھ اَنان, کیٛاہ چھُو تُہۍ سوشَل میٖڈیا ژوٗرِ ژوٗرِ کَران, بہٕ چھُس سورُے کیٚنٛہہ یہِ زانان. خوب, اگر تۄہہِ منٛز کانٛہہ یہِ کٲم اَنجام دی تہٕ دُشمنانہِ خۄدایَن سۭتۍ دوستی ہُنٛد اَتھٕ پِلنایہِ تہٕ تِمَن کُنہِ تہِ طٔریٖقہٕ یہِ اَتھٕ پِلناوُن یعنی یٲری کَرنہٕ خٲطرٕ, سُہ گژھِ زانُن پَنُن پان یِمنٕے منٛز, یعنی کیٛاہ, عدواللہ. سُہ گژھِ زانُن پان یہِ چھُ خۄداے سٕنٛدِ دُشمنو منٛز. کوٚرُن کیٛاہ؟ کِہیٖنۍ نہٕ کوٚرُن, نہٕ کِہیٖنۍ, زیادٕ کوٚرُن نہٕ کِہیٖنۍ, دِلَس منٛز گٔیَس ہے گرٛاے ہِش, یِہوٚے أمۍ سٕنٛدِس کُنہِ کامہِ آو
بقار أن خاطر كي هي كلمة كن ساتة مدد يلاك بقار كن قازس لغي بقار أمريكا سيد كارو إس ساز باز يلاك إس كن بڑس قازس پنی قوم کس قازس بقار يشون أصلا چون وجود يسان أم چو قسم كمو چون وجود گشن يا دنیا اسمز روزن كيني اگر چا كن سات مدد تكاري تحت مزد آسي أمس پانون مقصد ضروري آسي أمس پانون مقصد خوب سا اگر أمس سيد يه کران چوك سو چوك پان دوخ كمان سو چوك پان اگر يا يلي يلي أمس پل أمس پل چانس دامنس تان واتس اتھ نابود كري نابود كري تم سات ایرانس خلاف تلق عراق صدام كم تل امریکا حسنس پنن اوس کیا دوس اوس پنن دوس پرت کانس نسا اچھ حمایت کرن پرت کانس ونک امس کریو حمایت یم سات پت اخرس ووت پت کت روٹ دب مز کڑ بیٚیہِ کٔرنَس سورُے کینٛہہ یہِ اوسُس تہِ کوٚرنَس نابوٗد دوٚپُس ہے چون دوس اوس دوٚپنَکھ نہ یہِ چھُنہٕ میانٮ۪ن وننَس پٮ۪ٹھ وۄنۍ پَکان کِہیٖنۍ مطلب بَڑٕ اَصٕل کَتھٕ دِوان ڈیموکریسی کٔر نہٕ أمۍ قٲیِم کِہیٖنۍ یہِ اوس نہ ڈِکٹیٹر گۄڈٕ پٮ۪ٹھٕے تَمہِ ساتہٕ ییٚلہِ یہِ تُہُنٛد دوس اوس وۄنۍ کیاہ چھُ چوٗنٛکہِ أمۍ سٕنٛز کٲم مۄکلے أمۍ سٕنٛدِس یہِ مےٚ ضوٚرَتھ اوس توٚت پٮ۪ٹھ ووتُس بہٕ وۄنۍ کَرَن بہٕ یہِ نابوٗد پَتہٕ یہِ أمِس اَتہِ اوس تہِ نِمَس لوٚٹ اَمہِ وَغٲر ما کوٚرُن کیٚنٛہہ قۄران کیٛاہ چھُ وَنان وۄنۍ تُہۍ مٲنۍتو یی میونُے وۄنۍ ییٚلہِ تۄہہِ پَگاہ ٹاس پٮ۪نو تَمہِ کھۄتہٕ چھُ بہتر گۄڈنٮ۪تھٕے مٲنِو تُہۍ یہِ چھِ دٔلیٖل اَصٕل دٔلیٖل چھِ یہِ خۄداے سُنٛد وَنُن چھُنہٕ کُنہِ جایہِ لارَے وفی اَتھ چھُنہٕ شک کُنہِ جایہِ یِم چھِ تُہٕنٛدۍ دُشمَن تَتھ چھُنہٕ کٕہٕنۍ چھِ تہِ روزان تہِ یقوٗن لکُم آدا یِم چھِنہٕ اَتھو سۭتۍ کیٚنٛہہ بٔلکہِ زبانہِ سۭتۍ تہِ تُہٕنٛز بدگویی آسان کَران ییٚتِنَس پِلیکھ زبان ییٚتِنَس پِلیکھ میٖڈیا ییٚتِنَس پِلیکھ بم یِم ترٛاونو نہٕ تۄہہِ کِہیٖنۍ کۭتِس کالَس ییٖتِس کالَس نہٕ تُہۍ یِمَن ہی بٔنِو ییٖتِس کالَس نہٕ یِم تۄہہِ پانَس ہیوٗ ییٚلہِ تۄہہِ ووٚنو یِمَن ہے یِتُے ؤنِو تہِ قبوٗل سٲنۍ تیٖل سون تَمام ذخٲیِر گیس سون نامو سون پونٛسہٕ تۄہہِ فِدا تیٚلہِ دِنو یِم پَتہٕ کیٚنٛژھا ٹوٗرِس منٛز کَٹورَس منٛز کیٚنٛژھا ییٖتِس کالَس نہٕ تُہۍ یِمَن ہیوٗ بٔنِو تیٖتِس کالَس روزنو یِم کٲم کَران یِم روزنو تۄہہِ نابوٗد کَران خوب وۄنۍ تُہۍ کیٛازِ چھُو یہِ کَران مثلاً اَسہِ واتہِ کُنہِ کِنۍ فٲیدٕ سٲنۍ نَسٕل بَچہِ سٲنۍ جوان گژھن آباد خۄدا وَنان غلط چھُ اَکھ رَژھ نَفع واتیومُت نہ ییٚتہِ نہ پَگاہ قیامَتَس منٛز تَتِنَس کُس چھُ پَتہٕ مٲلِک خۄدا وَنٛدِ مُتعال تۄہہِ واتیو نہٕ اَتہِ تِم چیٖز کیٚنٛہہ تَمہِ دۄہ ییٚمہِ دۄہ مَرد آسہِ زَنان نِش ژَلان مول آسہِ نیٚچوِس نِش چَلان نیٚچوٗ آسہِ مٲلِس نِش چَلان سُہ دۄہ کٔرِو یاد یعنی تُہۍ یہِ وٕنۍکٮ۪س ییٚتی کَران چھُو یِم زٲنِو تُہۍ کہِ تۄہہِ چھُو دُنیاہَسٕے منٛز دِمو بہٕ تَمیُک سَزا نہ دُنیا گوٚو پَنُن ٲخرَتَس منٛز ترٛاوُن کیٛازِ تَتہِ کَرو بہٕ تُہۍ تِمَن ہِنٛدٮ۪ن سَفرَن منٛز کھڑا یِم میٲنۍ دُشمَن تہٕ رسوٗل تہٕ مومِنَن ہِنٛدۍ دُشمَن ٲسۍ تُہۍ ؤنِو پَتہٕ خبر کۭتیاہ تَتہِ اَسہِ پَرِ نٮ۪ماز اَسہِ کوٚر کیٛاہ تام اَسہِ کٔرۍ کَم تام اِجتِما اَسہِ کٔرۍ کَم تام نہ سُہ چَلہِ نہٕ تَتہِ ٲسِو تُہۍ میانٮ۪ن دُشمَنَن ہِنٛدِس صفس منٛز تہٕ یہِ بہٕ تِمن کَرٕ تی کَرو تۄہہِ تہِ وَلو چھِ کہِ تُہۍ یا ایہا الذین آمنو ٲسِو کیٛازِ تُہۍ چھُو اَمہِ خطہٕ منٛز نیران نٮ۪بر کَرُن کیٛاہ چھُو تی کٔرِو یہِ اِبراہیم علیہ السلام تی کٔرِو یہِ تٔمۍ سٕنٛدیو مومِنو کوٚر غلطس ووٚنُکھ غلط اَپزِس ووٚنُکھ اَپُز کُفرَس ووٚنُکھ کُفُر تۄہہِ خٲطرٕ چھُ ابراہیم علیہ السلام اُسوَے حسنہ
کریو تہ پگہ گژھو استاد ابراہیم علیہ الصلوۃ والسلام قد کانت لکم اسوۃ حسنہ فی ابراہیم. یعنی خدا ونی متعال اکھ چھ ڈائریکشن دیوان بیش افرادن ہاوا آئیڈیل ہاوا نوم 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 بسن تہ یتنا تہ پیو از نو کیا سوچو نا یم کام چھ گمژ بہ دمو تہ رہنما بہ دمو تہ رہبر. اگر تہ کامیاب گژھن شرط کیا چھ اگر تہ مومن چھ شرط چھ تہ کریو تمن سیت دوستی تم تراون تہ چھن تہ کافر گژھو تہ تم کریو تیس کالس دوستی سن تہ مومن گژھن. یل تم پنس موقفس ہٹان تیزو پنس موقفس ہٹان تیزو پن موقف نش ڈلان. خوب یہ گو امام سجاد علیہ الصلاۃ والسلام سندس زمانس من یل کربلا گو پتہ مسلمانوں ترو اہل بیتن ہند گھر گئی بنی امین سی گئی یزیدس سی پتہ اس کی نفر یم تت گرس ست وابست رود خطر اسک زوک خطر اسک ناموسک کہ اس تاراج کربلا مز گومت اس تم پتہ تت وت پہ روزن یہ واریہ مشکل ترے ژور پانچ شی یتھی نفرا اس مگر جرت اسک یت یتھی اس تم اس آسان مسجد النبیس مز یحییٰ ابن ام طویل سوس اچان از اصحاب امام سجاد علیہ السلام اچان اس مسجد النبی مسجد نبیس مز کم اس انگریز یہود نصارا ہند کم اس مسلمان تم اس نماز پڑھا تم اس درس قرآن پڑھا. یقول کفرنا بکم و بدا بیننا و بینکم العداوہ والبغضاء یم کم اس ونان خط حسینی کی خط حسینی اس پہ یم روزمت تم اس ونان اس تہ نش کافر گمت تہ تو اس دین کن کہین کیاز تہ تروو تہ یت پہ اس اس بایس یکجہتی تہ اتحاد اس ون درایو تہ اس تہ نش کافر اس تہ نش دور تہ تہ اس مز چھو خشم کین یا بین الفاظ تہ چھو اکھ دین اس چھو بیس دینس پہ خدا ونان یتھے ونی کھوچو مہین اگر تھی کھوچو پگہ خود گھو یل خوف پہ سرسی تاری آتنس خدا پتہ سوری کران خوب یہ گئی دم یہود و نصارا یہود و نصارا مہ بن پن اولیا پن دوس پن ہمسف یت نو تہ یہ چیزو ست یہ گمان گھو کہ یہ چھو تھی پانس برابر کریں یا یم تہ خیر خواہ یم یسان تہ کان فائدہ دن نہ بلکہ خدا وند متعالن چھ یہ تہ کورمت کہ یم کیا تہ خلاف ہو یہود و نصارا یم ان تھی پنس جمس من کہین ولایت مہ کرو برقرار یمن سیت کہین اکسی صفس مز مہ روزو پیوستگی تہ اتصال مہ کرو یمن سیت یس و تہ مز یہ کر و من یتولہم منکم و یس تہ مز یہ محبت تو یہ ولایت اوکن کر یا یہز ولایت قبول کر سہ کیا فانہ منہم سہ چھ ولایت امیر المومنین تھوان سہ ولایت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تھوان سہ ولایت خدا تھوان بلکہ سہ تھوان ولایت کہنز یہنز تو حکم کیا چھس دیوان یعنی سہ گمراہ ان اللہ لا یہدی القوم خدا چھن ات قومس ہدایت کران کہین یہندین دلن مز بیمار فطر الذین فی قلوبہم مرض یہندین دلن مز بیمار یمن دل بیمار گمت یسارعون فیہم یم یمن دشمنن من اچان دوان دوان گسان اگر کن جائے اوپن انویٹیشن تہ دوان واتان اور اس وچھو ات کیا دلیل دوران دوران کان گوس نہ اس برونٹ اور واتن پتہ چھک ونان تہ کیاز گسان اور
دپان أسہِ کھۄژان کُنہِ پٲٹھۍ گٔژھۍ نہٕ یِم اَسہِ زَرٮ۪ر واتناوٕنۍ کینٛہہ. معقوٗل دٔلیٖل دِوان اگر نہٕ أسۍ اَتھ جَمَس منٛز گژھو یِم کَرَن اَسہِ پَگاہ کُنہِ چیٖزَس پرٛابلِم, نوکری کَرَن پرٛابلِم, ہُتھ کَرَن پرٛابلِم, یَتھ کَرَن پرٛابلِم, تہٕ اَمے چھِ أسۍ یِہِنٛدِس دٲیرَس منٛز گژھان. اگر نہٕ گژھو أسۍ چھِ کھۄژان کانٛہہ دَردٕ سَرا کَران سانہِ خٲطرٕ ایٖجاد, تہٕ سُہ بَچاونہٕ خٲطرٕ چھِ أسۍ ظٲہِرَن یِمَن سۭتۍ برونٛٹھ کُن برونٛٹھ کُن پَکان. اَما دِل چھُ اَسہِ تۄہے سۭتۍ, پَرواے چھُنہٕ کینٛہہ. یِم ییٚلہِ یِمَن نِش گژھان چھِ, خوب خۄدا چھُ ذٔلیٖل تہٕ خار کٲفرَن کَران, ذٔلیٖل تہٕ خار چھُ کٲفرَن کَران, پَتہٕ چھِ یِم مؤمِن یِم فتح لَبان چھِ, یِم ییٚلہِ یِمَن وٕچھان چھِ دَپان چھِکھ تُہۍ گٔیِو نہ تِمَے یِم قسم تہٕ کَلو مُلٲسۍ ٲسۍ کَران, أسۍ چھِ تۄہے سۭتۍ, تُہۍ کیٛاہ ٲسِو اَتہِ کَران, تُہۍ کیٛاہ ٲسِو اَتہِ کَران, تۄہہِ کِتھ کٔنۍ پھٕٹرٲیِو تِم وادٕ, تۄہہِ کِتھ کٔنۍ پھٕٹرٲیِو تِم وادٕ, تُہۍ گٔیِو اور یِمَن جایَن ییٚتِنَس نہٕ نَدامَت وَغٲر کانٛہہ چیٖز چھُے. پَزِ ہو نہٕ تَمہِ ساتہٕ گژھُن اور کِہیٖنۍ, اَکھ سٹینٛڈ گژھِ نا اِنسان, أمۍ ساتہٕ موقف اَکھ کوٚر اِختیار, موقفے قۄران یہِ چھُ, قۄران چھُ وَنان یہِ چھُ دوس ہُہ چھُ دُشمَن. خوب اِنسان مومِنَس تہِ گژھِ آسُن یہِ چھُ دوس ہُہ چھُ دُشمَن. تاریخ اِسلامَس منٛز چھُ اَکھ واقع اَکھ کہِ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلمَس جنٛگ اوس کَرُن مُشرِکَن سۭتۍ, اَکھا اوس تَمہِ منٛز اَکھ صحابیہ اَکھ, تٔمِس ٲسۍ گَرِکۍ اَپارِ مَکَس منٛز, تٔمۍ ووٚن دوٚپُن اگر جنٛگ گوٚو یِم کیٛاہ سا لایَن میٛانہِ شُرٮ۪ن, خطرٕ پیوس. تٔمۍ کٔر کٲم, تٔمۍ لیٚچھ چِٹھۍ, چِٹھۍ لیٚچھِن ژٕ أکِس زَنانہِ, دوٚپنَس یہِ نہِ ژٕ اَپور ہُتھ, تِمَن وَن دَپُکھ بہٕ چھُس نَرم دِل تھاوان تۄہہِ نِسبت, یعنی اَکھ پیغام یا محبت لیٚکھ میٛانہِ طرف, کیٛازِ اگر زیوٗن تِم ماروکھ أسۍ تیٚلہِ پوشَن نہٕ, وۄنۍ اگر نہٕ اَسہِ زیوٗن توتہِ میون چِٹھِ پیوٚنٛد کیٛاہ سا کَرِ کار, بہٕ بَچہِ اگر نَمَن سارنٕے گَردَن تُلَن, نعوذُ باللہ پیغمبرَس ہٮ۪تھ, کَم سے کَم مےٚ کیٛاہ سا بَچہِ زوٗ, مےٚ بَچہِ زوٗ. تٔمِس بَدبختَس اوس بِچارَس بَدقٕسمَت سۄ رٔٹُکھ, پیغمبرَس ووت وَہَے, تٔمۍ سوٗز أمیٖر المومنیٖن علیہ الصلوۃ والسلام, پیغمبر اکرم صلی اللہ علیہ وسلم سوٗز أمیٖر المومنیٖن علیہ السلام, بیٚیہِ سوٗزِن اَکھ زٕ نَفر, یہِ زَنان رٔٹٕکھ أمِس کٔڑٕکھ یہِ, اوٚنُکھ یہِ حاتِم, دوٚپہَس یہِ کیٛاہ دٔلیٖل, دوٚپُس جِناب عیالُک مار حظ کیٛاہ کَرٕ, چھُنہ اَسہِ نہ کیٛاہ کَرٕ, دِل حظ اوسُم نہٕ یَژھان مگر سوٗنٛچُم اَکھ وَتھا تھاو پانَس کِژھ, یعنی کیٛاہ بروسا چھُ, پَگاہ زَن گٔیو تۄلَک پٮ۪ٹھ کینٛہہ, توتہِ بٕے بَچہٕ ہا, فاتی کُن روزٕ ہو بٕے. پیغمبر صلی اللہ علیہ وسلم ژےٚ کوٗتاہ بوٚڑ طوٗفانا تُلُتھ, اَکھ سُہ حالانٛکہِ دُشمَنَس ما چھِ سوزان دُشمَنَس سَلام, دُشمَن چھُنہٕ سَلام مانان کینٛہہ, دُشمَن چھُ بَدَل چیٖز مانان, دُشمَن چھُ اَکھ سٹٮ۪پ اگر تُہۍ آیِو نہ پَتھ سُہ چھُ زَتھ سٹٮ۪پ یِوان برونٛٹھ کُن, بیٚیہِ یُس دُشمَن آسہِ سُہ چھُنہٕ سَلامو سۭتۍ رٲضی گژھان کینٛہہ, یہِ تھٲیزیو یاد, یہِ نہٕ کانٛہہ دٔپِو تُہۍ اَسہِ کٔر کٲنٛسہِ دُشمَنَس سَلام نامہِ رۄبَس یہِ گوٚژھ اَسہِ نِش نہٕ, نا ییٖتِس کالَس نہٕ تۄہہِ سورُے ہیٚیِو. پیغمبر چھُ تٔمِس وَنان ژےٚ چھے پَتہ ژےٚ کَم راز کٔرِتھ سٲنۍ فاش, تٔمۍ کیٛاہ اوس تِمَن لیوٚکھمُت, بہٕ چھُسو تۄہہِ کُن, تۄہہِ یۄس اِنفارمیشَن ضوٚرَتھ چھو سۄ چھِ مےٚ نِش, پیغمبرَس چھُ یَپٲرۍ نیرُن, ییٖتیٛاہ چھِس نَفر, یہِ چھُس جنٛگ کَرُن, یِتھ کٔنۍ چھُ پٕلینِنٛگ بَناوان, یِتھ کٔنۍ چھُ تٔمِس منصوٗبہٕ, سُہ واتنو تٔمۍ کَمَن نِش, دُشمَنو نِش, دُشمَنو روٚٹ اَدٕ, نَتہٕ کَتہِ, ییٚلہِ وعدٕ دِتُکھ بہٕ دِمو تۄہہِ کانٛہہ اِنفارمیشَن تیٚلہِ مانَن تٔمۍ سٕنٛدٮ۪ن اولادَن مارَن نہٕ تیٚلہِ. آزٕ اگر غزاہَس منٛز ہا ہا کار چھُ, اگر نہٕ تِمَن یٲری کَران مُسلمان, تِمَن مُسلمانَن کۄس پرٛابلِم چھِ, تِمَن چھِ یِمَے چِٹھٮ۪ن, تِمو چھِ یِم چِٹھۍ پَکنایمَژٕ, تِمو چھِ اِسرٲیلَس پَنُن غٲرت پَنُن ناموٗس کُنمُت, تِمو چھِ اَکہِ کُرسی خٲطرٕ اَکہِ مقامہٕ خٲطرٕ تَمام پَنٕنۍ حیثیت داوَس پٮ۪ٹھ لَگٲومٕژ, تِم کیٛاہ کَرَن, تِم ہٮ۪کَن نہٕ کِہیٖنۍ کٔرِتھ. تِمَن اگر غٲر مُسلمان اگر وَنہِ سیٖز فایر کٔرِو, مُسلمانَس چھُنہٕ چونٛٹھٕے کھُلان, یِہَن سُہ وَنہِ تٔمِس چھِ فایِل آسان برونٛٹھ کَنۍ, بہٕ وَنَے آز یہِ, پَگاہ وَنَے یہِ, ژےٚ کوٚرُتھ فَلٲنۍ جایہِ یِتھ کٔنۍ, ژےٚ کوٚرُتھ فَلٲنۍ جایہِ یِتھ کٔنۍ, تٔمۍ چھُ آسان یہِ کوٚرمُت. خۄدا چھُ وَنان یِم حظ چھِ چٲنۍ دُشمَن, چھِ یہوٗد چھِ, چھِ نَصارا چھُ, میٲنۍ دُشمَن چھِ چٲنۍ, یِم نہ چھِنہٕ کُنہِ تہِ حالَس منٛز ژےٚ سۭتۍ محبت کَرنَس تَیار, ییٖتِس کالَس نہٕ ژٕ یِم نابوٗد کَرنَے,
ذلك الكتاب لا ريب فيه هدى للمتقين. ما كم قسم حضرت عباسس كين ما كم سن قسم چوس كون يب يتمز ونان چوس تيچو صحيح يمي ززور آي پرتوتي پنن من ذهنن ديتو تھوڑا زور پت کرتو دنیا اسلامي دنیا اس اخ نظر آ تو وچو اشنا يتمز گرفتار گن يم اس دوس اس تم چن دوس کہیں یم اس دشمن اس تم چ دوس اس کرک چھل چھانگر شیا سنی حنفی شافی اتمز یل کی کلمہ تہ چھ کنے دین تہ چھ کنے کتاب تہ چھ کنے رسول تہ چھ کنے اعتقادات تہ چھ کنے توحید نبوت معاد اس کنے اس چھ پان وین دشمن دوس کس چھ مے امریکہ اسرائیل یونائٹڈ کنگڈم یمس سۭتۍ نہٕ مےٚ کِہیٖنۍ چھُ یمس سۭتۍ مےٚ کٕہٕنۍ چیٖز رَلان چھُ یہِ کیٛاہ ترٛووُکھ سانٮ۪ن کاڑٮ۪ن کہِ اَسہِ گوٚو یقیٖن یُس مےٚ قسم کھیوٚمُت چھُ ییٚمۍ سُنٛد قسم ہٲیِتھ خۄدا وَنان چھُ یہِ چھُ ژےٚ دُشمن سُہ بَنیو مےٚ دوس یُس مےٚ وَنان چھُ یہِ بوے اِنَّمَا الْمُؤْمِنُونَ اِخْوَةٌ یہِ بَنو مےٚ دُشمن اَتھ پٮ۪ٹھ کۭژاہ کٲم آسہِ گٔمٕژ اَتھ پٮ۪ٹھ کۭژاہ کٲم آسہِ گٔمٕژ کہِ سُنی کھیٚیہِ نہٕ شی سٕنٛدِ اَتھٕ بَتہٕ کِہیٖنۍ اَتھ پٮ۪ٹھ کۭژاہ کٲم آسہِ گٔمٕژ شی دَپہِ بہتر چھُ ہیٚنۍ سُنٛد اَتھٕ کھیوٚن سُنی سٕنٛدِ اَتھٕ نہٕ اَتھ پٮ۪ٹھ کۭژاہ کٲم آسہِ گٔمٕژ کۭژاہ سرمایہِ گُزٲری آسہِ گٔمٕژ کۭتِس کالَس آسہِ بَڑیو بَڑیو مغزو مُفکِرو یہِ أکِس اِنسانَس یقیٖن دیٛانومُت کہِ یُس یہِ لا الہ الا اللہ پَرَن وول چھُ یہِ چھُ کٲفِر یہِ چھَنہٕ معموٗلی کٲم یہِ چھَنہٕ معموٗلی کٲم ژےٚ چھی أمۍ سٕنٛدِس ناموٗسَس روزُن زاگہِ یُس ژےٚ اَصلی دُشمن ژےٚ تٔمِس چھُ ہمدَردو دِل ییٚمِس ژےٚ چانہِ خٲطرٕ دِل دَزان یہِ چھُنہٕ کٕہٕنۍ اَتھ گٔے ہَتہٕ بوٚد ؤری اَتھ کامہِ پَکان آز گٔے یِم کامیاب آز گٔے کامیابی کہِ سانٮ۪ن شُرٮ۪ن چھِ ماران أسۍ چھِ ژھۄپہٕ کٕہٕنۍ چھُنہٕ ہٮ۪کان کیٚنٛہہ کٔرِتھ کانٛہہ بوٚڑ قدمٕے چھُنہٕ ہٮ۪کان کانٛہہ تُلِتھ تمام یِم قواعد تہٕ قوانین اِنسانو یَتھ ماڈٲرٕن دُنیاہَس منٛز بَنٲومٕتۍ چھِ تِم مۄکلٲیِکھ سٲری سٲری مۄکلٲیِکھ خصوٗصاً مُسلمانَن نٮ۪سبَت اَکھ کٔرِنۍ کانٛہہ سر یَتھ ہِندُستانَس منٛز مسجِد کُنے نہٕ مکتب کُنے نہٕ درسگاہ کُنے نہٕ کِہیٖنۍ مُسلمانَس چھا جُرت تھوٚد وَتھِ کَتھ کَرِ تاریٖخ پٔرِو ییٚمہِ مُلکٕچ ییٚلہِ یہِ مُلک آزاد گوٚو مُسلمان ہُنٛد کَنٹرِبیوٗشَن کیٛاہ اوس تَتھ منٛز گٔژھِو پٔرِو مُسلمانو چھُ خوٗن دیُتمُت ہِندُستان بَناونہٕ خٲطرٕ مُسلمانو چھُ ناموٗز دیُتمُت 1857 غدٕر پٔرِو یِم آز دیش بھکتی تہٕ پیٹرِیاٹِزم ہیٚچھناوان چھِ تِہنٛز تہِ پٔرِو ہِسٹری تٔمِس لیکھن وٲلۍ سٕنٛز یُس نہٕ ہیوٚن چھُ نہ مُسلمان گوٚو کیٛاہ چوٗنٛکہِ شِیَس چھِ باسان بوٚڑ دُشمن سُنی سُنِس چھُ بَڑان بوٚڑ دُشمن شی قۄران چھُس وَنان نہ چھُ یہِ ژےٚ دُشمن نہ چھُ یا چھُے بوے دُشمن ہا چھِ یَپٲرۍ یہِ چھِ حالات یہِ چھِ سٲنۍ حالات خۄدا وَنہِ بَندٕ ٹھُکرایہِ ذٔلیٖل گژھِ نہٕ اَدٕ کیٛاہ گژھِ بِلاخرے اَسہِ کۄس پہچان چھِ اَسہِ چھِ پہچان أسۍ چھِ مُسلمان اَمہِ وَغٲر چھَنہٕ اَسہِ کانٛہہ پہچان مگر مُسلمان چھا أسۍ اِسلام چھا سانہِ زِندگی منٛز سۄ چھِ اَسہِ دوستی قۄربان کوٚرمُت اَسہِ ووٚن دوستو دوٚپُکھ اِسلٲمی ڈرٛٮ۪س اَپَس منٛز اگر تُہۍ روٗزِو یہِ چھُنہٕ أزکہِ زمانہٕ حِسابہٕ اَسہِ تھٲو دوستی برقرار اوریان کوٚر پَنُن پان اَسہِ ووٚن دوستو یِم اَسہِ دوس بَنٲے تِمو ووٚن دوٚپُکھ یہِ مذہب یہِ قۄران یِم ٲخری یِم چھِ سٲری خُرافات یہِ چھِ یِمو مَلو بَنومُت یہِ کَتہِ چھُ یہِ چھِ سیکرِڈ ہِسٹرٛی اَکھ بَنٲومٕژ أتھی
اصل چھ انسان یس ویسٹرن ورلڈس مز ونکس زحمت کران مشقت کران بہوان عقل جمی استعمال کرت پہ تھی تھیوری دان اصل یہ مے اوس قرآن اتس کت مگر دوستی کرن قرآنس خش مے تھو قرآن وٹ مے دوپ بہتر یمن سی گھن پہ بہمو شب قدر خدایا جنتس مز دیزی بڑ جائے پہ بہمو مجلسن مز خدایا تمام چیز کر زی مے معاف سو دپ چھکی نی مے سیت بہ کر تمس یس مے ولی مان بہ کر تمس یس مینس صفس مز استاد زی چھنا یا چھ دوست یا چھ دشمن ٹھے کورت بی سند اختیار باوجود کہ مے اسی ٹھے وونمت چھ میون عدو چھ میون دشمن مطلب کہ ڈیکس سی لکھت یا ایھا الذین آمنوا سانی حالت یہ بچن صورت عزیزو سود ونو بکن کیاز مسل اخ چیز اگر اس کرو یہ آن جائے سپد گسان کہین سانہ کام ہند اثر آن جائے سپد گسان کہین اس دپو پگہ اچھا کہین اقرا کتاب یل پگہ اتس کت کتاب دن دپن پر و کیا تتنس ونو نا حض خدا صب یہ حس غلط لکھمت بہ مانو بہ دپس مے اگر یل ترائے بہ دپس خبر کیا یہ ونس مے سی ضد یہ لکھمت بہ کت گئی فلن جائے پہ مے کت کرو تر گناہ بہ کت گئی ام کیا لکھمت فلن سندس زمینس پہ گو تک اسک مثلاً فلن چیز گناہ کران بہ کت گئی تور یہ لکھمت کیا پن اور کور مانا چھنا نا اصل خوب اس زمین لکھت اس زمان لکھت یت زمانس مز یت زمین پہ یہ گناہ گومت تو یت زمانس مز یہ گناہ گومت خدا بلائے تم نہیں دس دیو تم گواہی موقت گھر بچن صورت جز ات قرآنس پہ عمل کر واللہ چھن یہ کہانی ہز کتاب باللہ چھن یہ داستان یہ سانہ نجات نسخ دنیا من عزت لبن قرآن ست آخرتس من عزت لبن قرآن ست شناخت پن برقرار تھن قرآن ست احترام پن برقرار تھن قرآن ست قرآن ترو ذلیل و خار پت کن ترو نظر برو کن ترو نظر ازیک دنیا وچو کہین خطا مسلمان آج مسجد تر آج امام بار تر آج مسلمان تر آج عبادت تر کران کہین خطا مسلمان فقط چھس اکوئی خطا اس امام اس سہ بنون معمول اس رہبر اس سہ تھون پتک پان بنو رہبر اس وت ہائس تمس نش کور انکار مے چھ چی نش وت رٹن نتیجت جہنم برو جہنم برو کہین چیز رپان کہین چیز ویان چونکہ قرآن سیاسی لحاظ تہ گئی پتھ اجتماعی لحاظ تہ گئی پتھ تعلیمی لحاظ تہ گئی پتھ عزت آبرو لحاظ تہ گئی پتھ فقط اکھ غلطی تو یس ساریو غلطیو کھت بڑ غلطی چھ حضرت زہرا فرموان تہ ترو قرآن پتھ کن اس دتو ہو بروٹ کن پتھ کن ترو یل پگہ قرآن گواہی دی سن اس کیا کرو تب کوتاہ اپز ون دپوس اس پری یم آئی چانہ ات پہ کر عمل تہ نتیج کت کیا دلیل اس تھی وتو یت حالتس مز کہ تہ چھو مذہبی کامین تہ اجازت ملان کیا گو تہ سہ اقتدار کت گو تہ صلح جہانی یونیورسل پیس یت آیو دہشت گرد کیاز بنی تہند اللہ اکبر سد مرد دل زند گسان آز کیاز مودیو تیل کس تان نفر کس تان آئی پران تقدیرات اس بدلان آز اتنی پور پور قرآن چھو راتس راتس سان پران آز کیا چھو بدلان اے کاش یا دنیا مز آسان کتاب یت پہ لکھنے یہ ہے کی پتہ اگر ہت دنیا مز میں گھن آ واپس تلان بہ دیکھا کھ تنت ثبوت ما اس کہین مگر خدائن تھی کرام ال
یم لکان چه لکان شک کالون والون لکان چه یم روز نام لکان چه یم شب نام لکان چه یکی از انجام دیوان چه سوچی سبت گذاش ایشون سون کمپیوٹر کی ایرری اس وائرس اس تے ختم گئے نا یل ملک لی موت ہی کتاب ہی وٹ ای تراو نیت ہٹس نو یل پگا تت تلن تتی رٹن کھولن دپن وچ کیا چھ می دپن صفر کتاب کیا پر پنن گونا پر کیا کیا من خدا اس بلوٹ کین خدایا زندگی دستم صحت دتم جوانی دستم مال دتم اولاد دیتم سوری کن دیتون خرچ کرنس کرو آمدنی اسم خرچ چون نه حساب خدا فرمائی میانی زمین پر میانی زندگی میانی جوانی میانی مال میسی خیانت مالکی آو تم سات چلن سون تات وقت اس کسی بکا عزیزو بزرگو ونچو وقت اگر کار حکو درست کرد بہتر اگر عذر خواہی حکو پیش پروردگار کے عرض حکو اس کے پروردگارا غفلت کے اچھو پرتسات ان واز بوجھ میں بر غفلت کے پروردگارا واپس آئے توبو کو بخشکنا آز چھو اخری جو اس کو دگسو خدا رشن اگر خدا دیکھ نیر میانی بندت سوچک میں تروم مند حرس کروز پر مدگر ایلی چطرا وقت رنٹ کسو بچ ہوت تشن مظلوم انیز حمایت درائی کر خدا یا اقرار چکران کوت ہی گئی گفلت گئی مگر کوشش کرو تلاش کرو یم پت یس زندگی چھ سو گزارو تت کن کن چھ قرآنس مز ون مگر یہ ونک تان کورمت چھ بخشک نا خدایا وہ کم سندس دروازس پر گسو سو چھک رحمان سو چھک رحیم یہ ماہ مبارک یہ چور ریت اس چھ مہمان اس چھ جان مہمان کی مگر سو چھک بہترین خدا تو چھک بہترین میزبان اس ومین سنا خدایا یل اس پگہ اتس کیت یم روز نام تو شب نام دکھ کتیا خجل تو خار گسو یہ عزت یہ آبرو یہ القاب یہ سٹیٹس یہ مقام یل یہ سوری پگہ قیامت دو وس دپن نظر کرو یمس کن وچو سور کت کن وچو یہ ہون کت کن خدایا ژٕ چھُکھ ستار لویم ییٚتہِ ییٖژاہ تہِ خرٲبی کٔر ییٖژاہ غلطی کٔر ژےٚ تھووُتھ ستر پٮ۪ٹھ کٲنٛسہِ پرزنو نہٕ بہٕ کیٛاہ چھُس وۄنۍ اگر تَتہِ سُہ اَسہِ یِم پردٕ تُلکھ خجل تہٕ خار گژھو بیٚیہِ کَمَن تھی تَتہِ آسَن سٲری تَتہِ آسہِ رسول خۄدا صلی اللہ علیہ وسلم تَتہِ آسہِ علی مرتضیٰ علیہ السلام تَتہِ آسہِ فاطمہ زہرا سلام تتہِ آسہِ سید الشہدا تہٕ ژٕ اوسُکھ پانَس وَنان ژٕ چھُکھ میون آزادات بہٕ چھُس سارے کامہِ ترٛاوان بَس چھُس کَران آزادٲری خۄدا یہِ کۄس شکٕل چھے میٛٲنۍ آزادار چھےٚ یِتھۍ آسان کُس بُت دِمو جِناب زہرا وَنہِ مےٚ کۭتِس کالَس لَلٲو سۄ دَگ کَمہِ خٲطرٕ روٚٹُکھ پنٛنہِ خٲطرٕ کِنہٕ تُہٕنٛدِ خٲطرٕ مےٚ دوٚپ ہدایت لٔبِو اَما بہٕ چھَس وٕچھان اَثر چھُو نہٕ گوٚمُت کیٚنٛہہ أسۍ چھِ وۄمیدٕ سان اَکھ مُحبِ اہلِ بیتَن چھِ اَکھ سُہ نہ سُہ اَکھ اُمیدا اَکھ باسان کہِ گۄناہگار چھُس روسی اَتھ چھُس منٛگہٕ خۄدایَس بخشَم وسیٖل اَنَس یِمَے پَنجتَن یِمَے أیمَے اَتہار بخشَم وۄنۍ اگر کیٚنٛہہ روٗدمُت آسٮ۪م ییٚلہِ پگاہ تۄہہِ دُنیاہَس منٛز گژھٕ دامنَس ترٛاو تھپھ محمد مُصطفیٰ دامنَس ترٛاو تھپھ فاطمہ زہراس دامنَس ترٛاو تھپھ علی مرتضیٰ
یم نینم پا اگر یمو انکار کور زان ووتھین خدایا اچھن پتہ یہ کس سن آزادار چھ خوشرو یہ بد آمد یہ کیا یہ کو شکلا ہے تھا منو کیا خدا کرن درجات علی آل سوز اس تعیم شب نام تو روز نام پر فرماؤن اسنا کم شب نام پرو شب قبر شب نام پرو یلی قبر مزوالن یلی انی گٹ گچھ یلی ساری عزیز اقارب دو ساری چلن تنہا آس بہ قبر من تمک شب نام پر ونی کیا آئی تتہ بکار کن محشرک روز نام پر یلی استاد کرنے یلی پریشان حال آسن ساری آسن ان نفسی کران ساری آسن چھانا اس کپر میل نجا خدایا کہین چھو نہ سن شب نام ٹھیک نہ سن روز نام ٹھیک خدایا اچھی آمد توسل کر تمس حضرت سن یم شب نام ہا اس روز نام ہا اگر قیامت تان انسان روز پھران نہ مکلن تم شب نام نہ مکلن تم روز خدایا اچھی آمد تم سن سی دامنس تھپ کر ببرکت سید و شہدا اگر نہ ونیک تان اس نش گزرو چھک سان خطان معاف کر خدایا سان گنہن کر گزران کہ زیارت امام حسین شب قدر کرو تک من تاکید اکس عبادت زیارت سیدو استی موتو تی اس کو گسو اس بار لا آ یہ بور ہے سید شہدا سندس دروازس پہ گسو وچو یم شب نام تو روز نام ما بدلاون سن شب نام تو روز نام بدلاون ما اگر خلوص آس اگر اخلاص سان اش قطر زوسن انشاءاللہ یہ بنی بایس اس میل اخ تغیر اس بدلو پگہ یہ محشرس مز خدایس برونٹ کنی امام حسین دپس پروردگارا یہ میون آزاد ام چھ پن کانس وودمت ام میانے وودمت ام می وودمت یل بوزن حل من آسرن انسرنی قرار آسن کاربار تروون گر تروون مکان تروون نہ اوسس رات نہ اوسس دو بس اوس امام حسین ویر آسا حسین حسین کا یت کا مجلسا یت کا مرسیا اوس واتان ودان اوس روایتن من ودن یہ اخ ایمان اخ نشان انشاءاللہ سون ودن تہ آس سون ایمان ایمان سن نشان محبت سید و شہدا یہ ایمان اس ونو یہ پروردگارا قسم چی شب عاشور کن شب نام یم زار زار ودنو سید و شہدا شب عاشور کن شب نام من چھ لکھان یل انین بہنین ساری اند اند کم اسس کس تان نفر پنن بوئی پنن اولاد باب تھ پتر بی پنن کوری تو بین پان بیٹھک مزباب پت چھ اکی اکی ہندین بتھن وچھان چھ زار زار ودا زار زار امام حسین ساری اندین یل جناب زینب کبرا وچھان بے قرار گسن یل جناب ابوالفضل العباس وچھان بے قرار گسن مختلف منظر ذہنس مز یوان امام حسین ودان یم ساری سوچ سوچ ودان آیا یم شب نام پروا کن نا شام غریباں پرو
کس شابِ غریبان یہ منظر ییٚلہِ سٲری أنٛدۍ أنٛدۍ سعید شہداز بِہِتھ یہِ تہِ چھِ وٕچھان جِنابِ زینبِ کُبرا کِتھ کٔنۍ چھِ اِستاد ابوالفضل العباس کِتھ کٔنۍ چھُ جِنابِ علی اکبر برونٛٹھ کَنہِ بِہِتھ کٲنٛسہِ نہ چھُ زخم لوٚگمُت نہ چھُ کٲنٛسہِ کانٛہہ اَسرا ووتمُت اما سعید شہدا چھُ نظر کران تہٕ ودان زار زار چھُ ودان خبر کیاہ چھُ ذہنس منٛز یِوان خبر کیاہ چھُ ذہن اما جِنابِ زینب ییٚلہِ اتھ شبس منٛز بِہِتھ یہِ چھُ دٔچھِنۍ نظر کران کٕہٕنۍ چھُس کھووٕرۍ نظر کران امام حسین علیہ السلام پنٛنِس خیمَس منٛز تشریٖف تھٲیِتھ سٲری بٲژ أنٛدۍ أنٛدۍ اما ودان اما زینب ییٚلہِ شامِ غریٖباہَس منٛز بیٚہوان نہ چھُ خیمہٕ نہ چھُ سعید الشہدا نہ چھُ جِنابِ عباس نہ چھُ جِنابِ علی اکبر تَنہِ تنہا کُنی زٔنی نۄمَن یتیٖمَن پٮ۪ٹھ تھاوان اَتھ یِم یتیٖم خۄدا بہتر زانان شیٚنگمٕتۍ ٲسیا کِنہٕ بِہوش ٲسِس گٔمٕتۍ قتل گاہ کُن اکھ نظر کران فُرات کُن بیٛاکھ نظر کران دٔجمٕتٮ۪ن خیمن کُن بیٛاکھ نظر کران گویا بہٕ زبانہِ حال راتھ ٲسۍ سٲری بٲے صبر راتھ ٲسۍ سٲری اما چوسٕے چشمو ابرِ بہار ٲش وسان آز وٕچھ زینب سُنٛد حال مےٚ چھُنہٕ کٕہٕنۍ آز ساروٕیو چھَم لار ترٲومٕژ آگ چھُ شۄنٛگمُت قتل گاہ کِس گودالَس منٛز علمدارن چھِ لار ترٲومٕژ فُراتَس پٮ۪ٹھ زینبَس چھِ بدنَس دَگ کیازِ شُمرن چھُس تٲزیانہٕ لٲو امام حُسینَس اوٚش وَسان اَکہِ طرفہٕ جِناب ابوالفضل العباس فرماوان آغا تُہۍ کیازِ وَدان زینب امام بٲے صبا ژٕ کیازِ وَدان سٲری پرٛژھان اما آز شامن جِنابِ زینب وَدان زینبس تہٕ کانٛہہ پرٛژھان زینب ژٕ کیازِ وَدان ژےٚ کیاہ گوٚمُت ژٕ کیازِ وَدان وَنہِ کٔمِس وَنہِ کٔمِس دَپہِ کہٕ سُہ پٮ۪ٹھٕ شام تانۍ وٕچھُم اکھ اکھ گُل پر پر گژھان وۄنۍ کھٕ سُہ پٮ۪ٹھ شامن تام وٕچھِم فقط بدن یِوان مےٚ وٕچھ پنٛنِس بٲیِس کِتھ کٔنۍ سوریوم أچھن گاش مےٚ وٕچھ پنٛنِس بٲیِس کِتھ کٔنۍ گوم کمرس خم جِنابِ زینب وَنہِ کٔمِس ما چھُس کانٛہہ أسیٖر چھِ بیکَس چھِ لاچار چھِ خۄدایا کاش زینب سٕنٛدٮ۪ن مُصیٖبتَن گژھِ ہا اَنٛد أتی ییٖتیٛاہ مُصیٖبت ٲسۍ کٲفی جِنابِ زینبَس ییٚمۍ شَبِ عاشوٗرا وُچھ ییٚمۍ شامِ غریٖبا وُچھ کٲفی ٲسۍ جِنابِ زینبَس اما یِمن مُصیٖبتن ما گوس
یم روز نام تو شب نام اگر یتی آسان کافی اوس جناب زینبس اما زینبس پی پت روز نام کوفک وچن یات اکی کوچی انان اسس بیس کوچس نوان خدا کرن درجات علی آگ صبس تم اس فرماوا اخ روز نامہ شیت کس کوفک اما بیس روز نامس تھو عنوان کم سید الساجدین زین العابدین دپس آگ سان یم روز نام اسا ایتی دپنک نا یم مکلون دپس سختر کس باسے دپنک اشاب اشاب كم علي بن الحسين أسيرا دبنك أثيو ناو أشام أشام إمام زين العابدين أسبشو نشام آغسان أوشورا خطوصا آغسان شب أشورا خطوصا آغسان شب غريبا خطوصا تم نے تو شو نہ پتا میں ڈکو کمر شامس خدایا قسم جی ایم سی بیماری کربلا سن یت مجلس من سی بیمار نظرن تل چھ بیمار ایمو بیمارو بیمار دارو التماس فرمت خدایا تمن سارنی کر شفائی کاملا جلتا خدایا قسم چی یمنی اسیرن یمن نہ کان اوس یون داد کا اوس تو بوزان خدایا غزہ کر مظلومن کر نصرت و فتح عطا تم کرک آزاد از ظلم ظالم خدایا مسلمان انت اسلام و دشمن کرنی استرابون خدایا بحق کے اسرائی کربلا اسرائیل اور امریکہ کرنی استنابون یموی خدایا گناہگار شامت خدایا پرات جائے شنا امید کا ستامت خدایا آج شو آخری جمعہ خدایا سانن گنہر کر گزران اس کر از نار جہنم آزاد اس کر مشہور محشور با محمد و آل محمد اس کر دنیا من زیارت محمد و آل محمد نصیب آخرت اس من شفاعت محمد و آل محمد نصیب خدایا یت ماہ مبارک رمضان اس من پنن خاص بندن عطا کر تمز کر اس بوڑ نصیب عطا خدایا آئندک ماہ رمضان کر اس نصیب یہ دعا پرو ساری ودار ودار شاید خدا بخش شفیع ارمون سو اجراب زینب کبرا بہتر زانا
نایوری آسوا نا آسوا یم اتوات نا خدا ایسی دی بارگاہ مز کن میچ مز آسان ددری مجھ خدا بہتر زانا اللهم لا تجعله آخر العهد من صيامنا إياه فإن جعلته فاجعلني مرحوما ولا تجعلني محروما خدایا یم کر سون آخری ماہ رمضان مت قرار خدایا اش گناہ کرمت سٹھا خدایا یم دنیا نیز تم سات دل ساری سن گناہ آسنے بخشوت یہ ماہ رمضان مت سون آخری ماہ رمضان قرار ون اگر سنس تقدیر اس آخری ماہ رمضان لکھمت چھ خدایا اس تز مرحومن مز نہ کہ محرومن مز اللهم لا تجعله آخر العهد من صيامنا إياه فإن جعلته فاجعلني مرحوما ولا تجعلني محروما اللهم لا تجعله آخر العهد من صيامنا إياه فإن جعلته فاجعلني مرحوما ولا تجعلني محروما خدايا خدايا عشقك يا أميد اسیل یلی چاہنے بارگاہ مزائے یا اون فرق شکافتن چوسیل یا اون سو پھٹ ملت ڈیک یا اون اسیری تیز یہ من خدای اس مگر کاؤس خدایا قسم چیتی ہوں دی سالن گرہن کرزی گزران کیا جوانان اشام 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 امام زین العابدین کیاز ونان دپا اس وات نایک شام یما آس کوری رسول خدا سنس یما آس فاطمہ زہرا سنس کور منا مشن یل اس استاد کریک بردن ہند پٹ یل باب ساتس پٹ استاد کریک تات جائی استاد کریک یات جائی غلام من کنان اس میا سوت زینب کبرا آئے حجاب کت کن آس ننی ووٹن پڑت من بازرن مز آس پھیرن یوان کت کن شامی شادی کران کت کن آب لایان کت کن نار لایان مے نا مشن زہن مے مشن سو وقت یل میری پپ دت اس پکان بروٹ بروٹ جناب زینب کبرا یل پکان اس سو وقت وش پشم یل وچ یزید سنس دربار مز مے نام مشن سہ شام دربار یت زینت اس آمت دن یت مہمان اسک انمت اما رسول خدا سند اہل بیت اما شیر خدا سز کور کت کن اس بے پرد استاد تھومت Come on!
يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه، اللهم عجل فرج ولينا صاحب الزمان، اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه، اللهم اجعلنا من المستشهدين بين يديه. إلهي عقبت إيمان كرس أتى السلب إيمان نجات، از موت فجا و سوی قضا نجات، از فتنه آخر الزمان تا و در امان، نعمات کر فراوان، تجارتن زراعتن مقاصبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تا و روا. خداوندا بحق جناب زینب کبرا سلام الله علیها سانین جسم منی روحانی دا جن کر پن لطف دوا، خداوندا بحق علی ابن الحسین علیہ السلام یمت مجلس مز بیمار چیم نظرن تل بیمار چیم و بیمار و بیمار دارو التماس قرمت من سارنی کر شفائی کامل عاجل عطا. حج بیت اللہ زیارت قبر پیغمبر و امت المعصومین کر اس نصیب، شفاعت تہن کر روزی، از نار جہنم دی نجات بہشت کر روزی، از فشار قبر از عذاب قبر دی نجات. خدا بندائی سن ادنا تعزیداری تھا و قبول، اس کربا تعزیداران و شیعان عبا عبداللہ مشہور. خدا بندہ بحق عبا عبداللہ الحسین سن جمیع حاجات کر روا. خدا بندہ بحق امام حسین علیہ السلام یت ماہ مبارک رمضان اسمز من شب قدر من یت روزی جمعہ اسمز پنن خاص بندن عطا کرو تمز کر ایسی بوڑ نصیب عطا. خدا بندہ بحق محمد و آل محمد مسلمانن کر نصرت و فتح عطا. خدا بندہ مسلمانن کر آبرو و احترام عطا. خدا بندہ بحق محمد و آل محمد غزہ کن مسلومن کر نصرت و فتح عطا. خدا بندہ کم کروک ظلم و تظالم نش آزاد. خدا بندہ بحق محمد و آل محمد اسلام تو مسلمان دشمن کروک نیست نابود. خدا بندہ بحق محمد و آل محمد اسرائیل و امریکہ کرو نیست نابود. علماء اعلام حجج الاسلام آیات ازام مخصوصا آیت اللہ علو زمان سیستانی تاون بسہی و سلامت. خدا بندہ بحق عبا عبداللہ الحسین ولی امر المسلمین امام خامنائی تاون بسہی و سلامت. من کر عمر طولانی با شرف و کرامت عطا. جمیع مومنین مومنات پن جوار سنی تخت من کر رحمت و مغفرت. مجلس ذکور و اناس پن جوار سنی تخت من کر رحمت و مغفرت. خدا بندہ آق سب کرن غریق در بحر رحمت. علماء اعلام حجج الاسلام آیات ازام زب الحقوق اساتید مراجع کرام مخصوصا امام خمینی کرن ساکن در اعلا علی. خدا بندہ میں حقیر سن اسلاف مخصوصا جد اعلا جد امجد والد ماجد میں انتقار انسان کے اندر اعلا علیین تم ساری کرک با محمد و آل محمد محشور قبر تیز کر پر نور روح تین کر پنی نام اکرام تمہیں جن سواب سوج مسرور لحرمت سورت الفاتحہ تمہیں